الشيطان الرجيم. إن الصفا والمروة من شعائر الله، فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما، ومن تطوع خيرا فإن الله شاكر عليم. وقال رسول الله صلى الله عليه وسلم: وفد الله ثلاثة، الغازي والحاج والمعتمر، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. یہ بھی تیرے کرم کا صدقہ ہے یا رب، یہ بھی تیرے کرم کا صدقہ ہے یا رب، قدم یہ اٹھتے نہیں، اٹھائے جاتے ہیں۔ سٲری تعریف ابتداہس اندر اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن أسۍ یتھ بہترین مجلس اندر وٕنکیٚس جمع فرمٲے۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس اندر قبول۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن، یِمن متعلق سون عقید چھُ، تِم چھِ إمامنا في الدنيا وإمامنا في الآخرة وإمامنا في الجنة، سيد الثقلين محمد رسول الله صلى الله عليه وسلم۔ أسۍ پرو اکہِ پھِرِ سٲری درود شریف، اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه وأزواجه وذرياته أجمعين، آمين يا رب العالمين۔ رسول کریم صلی اللہ علیہ وسلمس پتہٕ درود سلام بعد، اللہ تعالیٰ سٕنٛز رحمت ٲسِن حضرات صحابہ رضوان اللہ علیہم اجمعین۔ بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز رحمت اتباع تابعینن، بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز رحمت بزرگان دینن تہٕ اولیاء کاملینن رحمہم اللہ علیہم اجمعین۔ اسہِ گۄناہ گارن تہِ دِیِن اللہ تعالیٰ پننِس رحمتس منٛز جاے۔ حمد و ثنا تہٕ درود و سلام بعد، لفظ چھِ یِم زٕ، اگرچہِ بظٲہِر چھِ یِم پروناؤنس کرنہٕ وِزِ باسان زن تہِ چھِ ہِوی، مگر معنی چھِ یِمن دۄنوٕنی لفظن مختلف۔ گۄڈٕنیُک لفظ چھُ قبول، دوٚیِم لفظ چھُ قابل۔ یِم چھِ اردوٗوٕکۍ زٕ لفظ، قبول تہٕ قابل۔ تُہۍ دیٖزیو جواب ییٚتٮ۪ن، ییٚتٮ۪ن بہٕ تۄہہِ نِش جواب طلب کرٕ۔ بسا اوقات چھُ یہِ سپدان، اکھ انسان چھُ قٲبِل آسان، واریاہ قٲبِل آسان، پرٛٮ۪تھ لحاظ قٲبِل آسان، مگر یہِ چھُنہٕ قبول آسان، یہِ چھُنہٕ قبول آسان کینٛہہ۔ مثال، تُہۍ یِمو علاقہ جاتو پٮ۪ٹھ آیوٕ، تُہۍ یِمو محلو پٮ۪ٹھ آیوٕ، تُہۍ یِمو بستیو پٮ۪ٹھ آیوٕ، کیٛاہ تِمن بستین اندر چھِوا تُہی یوت رۄپیہِ وٲلۍ؟ تۄہہِ ورٲے چھِنہ تتہِ صاحبِ ثروت کِہیٖنۍ تہِ، بلکہِ تُہنٛدِ کھۄتہٕ بٔڑۍ صاحبِ ثروت آسن تُہنٛدٮ۪ن بستین منٛز۔ تُہنٛدِ کھۄتہٕ زیادٕ أمیٖر آسن تُہنٛدٮ۪ن بستین اندر، تُہنٛدِ کھۄتہٕ زیادٕ مالدار آسن تُہنٛدٮ۪ن بستین اندر۔ بہٕ چھُسا صحیح ونان کِنہٕ غلط؟ چھِنہ؟ تِمن چھُنہٕ توفیٖقٕے۔ تۄہہِ کیٛاہ چھُو؟ تۄہہِ چھُو توفیٖق۔ تِم چھِنہٕ قبوٗل کینٛہہ۔ تُہۍ کیٛاہ چھُو؟ تُہۍ چھُو قبوٗل۔ بسا اوقات چھُ اکھ نفر قٲبِل آسان، مگر یہِ چھُنہٕ قبوٗل آسان۔ امِچ مثال، ابلیسن کۭژاہ عبادت کٔر؟ دٔپِو واریاہ عبادت کٔرٕن نا عبادت؟ تٔمِس پیوٚو لقب طاؤس الملائکہ، تیٖژ کٔر تٔمۍ عبادت۔ علماء چھِ دپان، کینٛہہ عالم چھِ پننٮ۪ن کتابن اندر لیکھان، دپان یہِ اوس قٲبِل واریاہ، مگر قبوٗل اوس نہٕ۔ اوے ووٚنُس رۄبن کیٛاہ؟ ژےٚ پٮ۪ٹھ ٲسِن ابداً ابدا لعنت۔ قٲبِل چھُکھ ژٕ، مگر قبوٗل چھُکھ نہٕ ژٕ۔ اسہِ پزِ اللہ تعالیٰ ہس ہمیشہِ دعا کرُن، رۄبا، اسہِ کر قبوٗل۔ اسہِ کر کیٛاہ؟ قبوٗل۔ کینٛہن لوٗکن چھُ آسان مشہوٗری ہُنٛد بھوٗت گوٚمُت سوار۔ تِم چھِ دپان صرف أسۍ گٔژھۍ لوٗکن منٛز گژھٕنۍ کیٛاہ؟ مشہوٗر۔ ابن القیم رحمہ اللہ فرماوان، دپان، رۄبس ٲسۍزیو ہمیشہِ منٛگان، رۄبا، مےٚ کر قبوٗل۔ مےٚ کر مقبوٗل، مشہوٗر مہٕ کرُن۔ کیازِ یُس مقبوٗل چھُنہ رۄبس نِش گژھان، سُہ چھُ پٲنۍ پانے لوٗکن منٛز گژھان کیٛاہ؟ سُہ چھُ مشہوٗر گژھان پٲنۍ پانے لوٗکن منٛز۔ بہٕ اوسُس تۄہہِ عرض کران، ابلیس اوس قٲبِل مگر قبوٗل اوس نہٕ کینٛہہ۔ اللہ تعالیٰ ہس گژھِ ہمیشہِ دُعا کرُن، رۄبا مےٚ کر قبوٗل۔ یُس رۄبس نِش قبوٗل آسہِ نا، سُہ چھُ لوٗکن منٛز قٲبِل پٲنۍ پانے آسان۔ تُہۍ تھٲیِو یہِ یقیٖن کہِ تُہۍ چھِو قبوٗل اللہ تعالیٰ سٕنٛدِس دربارس منٛز۔ کیازِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، تِمو فرمو یُس معتمر چھُ آسان، معتمر گوٚو عمرہ کرن وول۔ عمرہ ہسا وننہٕ یہِ گوٚو حج اصغر، یُس أسۍ ہُہ حج چھِ کران تتھ آو وننہٕ حج اکبر۔ کٔشیٖرِ منٛز چھُ اکھ کنسپٹ اکھ، یُس حج جمعہ دۄہ یی تتھ چھِ ونان کٔشیٖرِ ہِنٛدۍ یہِ گوٚو کیٛاہ؟ حج اکبر۔ یہِ چھُ غلط۔ تتھ حجس آو وننہٕ حج اکبر، یعنی بوٚڑ حج، عمرہس آو وننہٕ حج اصغر، یعنی لۄکُٹ حج۔ دۄنوٕنی متعلق فرمو نبی علیہ الصلوۃ والسلام، فرموکھ حج کرن وول یا عمرہ کرن وول چھُ عمرہ کرنہٕ پتہٕ تہٕ حج کرنہٕ پتہٕ گۄنہو نِش یُتھُے پاک تہٕ صاف سپدان، زن تہِ چھُ آسان امی ساتہٕ زومُت پننہِ ماجہِ۔ یوٗتاہ چھُ یہِ گۄنہو نِش کیٛاہ گژھان؟ پاک تہٕ صاف۔ مہ ؤنِوس کینٛہہ، رحیم، یہِ چھُ بچے، کینٛہہ چھُ۔ یہِ چھُ یوٗتاہ گۄنہو نِش پاک تہٕ صاف گژھان، عمرہ کرن وول تہٕ حج کرن وول۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یُس معتمر چھُ آسان، یُس عمرہ کرن وول چھُ آسان، فرمووُکھ، یہِ چھُ اللہ تعالیٰ سُنٛد مہمان آسان۔ کٔمۍ سُنٛد مہمان؟ وفد اللہ ثلاثہ۔ فرمووُکھ، رۄبس چھِ ترٛے مہمان، ژوٗرِم نہٕ، اللہ تعالیٰ ہس چھِ ترٛے مہمان۔ الغازی، اکھ چھُ رۄبس غازی مہمان۔ غازی چھو تۄہہِ پَیی کُس گوٚو؟ یُس اسلام کہِ بقا خٲطرٕ کُفارن سۭتۍ لڑنہِ گوٚو، شہیٖد سپُد نہٕ کینٛہہ، واپس لوٹیو فتح یاب۔ یہِ گوٚو کُس؟ یہِ چھُ رۄب سُنٛد مہمان۔ والحاج، بیٚیہِ چھُ اللہ تعالیٰ سُنٛد مہمان کُس؟ حج کرن وول۔ والمعتمر، بیٚیہِ چھُ اللہ تعالیٰ سُنٛد مہمان کُس؟ عمرہس پٮ۪ٹھ گژھن وول۔ عمرہ کرن وول تہِ چھُ اللہ تعالیٰ سُنٛد۔ وۄنۍ کٔمۍ سٕنٛدۍ مہمان چھِو تُہۍ؟ گوٚو تُہۍ چھِو قبوٗل۔ اوے ووٚن مےٚ ابتداہس منٛزٕے تُہۍ کیٛاہ چھِو؟ نتہٕ چھِنہ تُہنٛدِ کھۄتہٕ بٔڑۍ بٔڑۍ مٔہنی تُہنٛدٮ۪ن بستین اندر۔ صاحبِ ثروت، صاحبِ مال چھِ تُہنٛدٮ۪ن بستین اندر۔ تِم چھِ بظٲہِر قٲبِل، مگر تِم چھِنہٕ قبوٗل۔ یہِ چھا پانس تام یہِ قبوٗلیت آسان؟ یہِ چھَنہٕ پانس تام آسان۔ ابراہیم علیہ السلامن ووٚن رۄبس، رۄبا، یہِ صحراہس منٛز بناوُن بہٕ کعبہ، یور کُس یی؟ رۄبن دوٚپُس، اے ابراہیم علیہ السلام، چٲنۍ کٲم چھِ آلو لایُن۔ یِم بُلاوٕنۍ چھِ کٔمۍ سٕنٛز کٲم؟ اللہ تعالیٰ سٕنٛز۔ تُہۍ درٛایوٕ نہٕ پانے، تُہۍ آیوٕ کیٛاہ؟ تُہۍ آیوٕ بُلاونہٕ۔ یِنہٕ تۄہہِ یہِ پننہِ جایہِ گُمان آسہِ، أسۍ درٛاے پانہٕ تہٕ اتھ منٛز چھُ شاید پنُن عمل دخل کینٛہہ، اتھ منٛز چھُنہٕ پنُن عمل دخل آسان کینٛہہ۔ اوترٕ اوسُس بہٕ مکس منٛز، پتہٕ سمکھیو مےٚ اکھ پنُن ساتھی اکھ تتہِ۔ دوٚپُن، بہٕ اوسُس ریاض سایڈس کِنہٕ جدہ سایڈس أکِس صاحبس نِش کٲم کران۔ مکی، یعنی مکُک روزن وول، حجازُک چھُ سُہ روزن وول۔ دوٚپُن، سُہ اوس عمر رسیٖد تہِ واریاہ، صاحبِ مال تہِ اوس واریاہ۔ واریاہہِ لٹہِ پرُژھ مےٚ تٔمِس، ژےٚ چھُیا زانٛہہ توفیٖق میلیومُت حج کرنُک یا عمرہ کرنُک، یا ژٕ چھُکھا زانٛہہ کعبہ گوٚمُت؟ دوٚپُن، تٔمۍ ووٚن پانہٕ، بہٕ چھُس نہٕ زٕہٕنۍ نہ حجس گوٚمُت، نہ عمرہس گوٚمُت۔ چھُ کتیُک؟ چھُنہٕ حظ تتیُک؟ وۄنۍ ما چھُ یہِ توفیٖق پانس تام؟ ذَلِكَ فَضْلُ اللَّهِ يُؤْتِيهِ مَن يَشَاءُ۔ یہِ چھُ کٔمۍ سُنٛد فضل؟ رۄبہٕ سُنٛد۔ ییٚمِس پٮ۪ٹھ سُہ یژھِ شٲمِلِ حال تھاوُن، تٔمِس پٮ۪ٹھ چھُ شٲمِلِ حال تھاوان۔ یِنہٕ تۄہہِ یہِ یقیٖن آسہِ، اتھ گژھنس منٛز چھُ تُہُنٛد کانٛہہ عمل تہٕ دخل، یتھ گژھنس منٛز چھُنہٕ تُہُنٛد عمل دخل۔ نہ، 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 نہ۔ یہِ تھٲیِو تُہۍ یقیٖن کہِ اتھ منٛز چھُنہٕ تُہُنٛد ذرہ برابر تہِ عمل دخل، بلکہِ تُہۍ چھِو از بُلاو۔ تُہۍ چھِو بُلٲومٕتۍ اللہ تعالیٰ ہن۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اللہ تعالیٰ ہس چھِ ترٛےٚ مہمان، غازی، حاج، معتمر۔ فرمووُکھ، یِمن دیُت رۄبن ناد۔ حدیثٕکۍ الفاظ چھِ، یِمن دیُت اللہ تعالیٰ ہن ناد، یِمو کوٚر قبوٗل۔ وۄنۍ یِم یہِ منٛگن، تہِ کرِ اللہ تعالیٰ قبوٗل۔ کۭتیاہ عظیٖم چھِو تُہۍ واللہ۔ اگر حٲجِس فِکرِ ترِ نا، بہٕ کوٗتاہ عظیٖم چھُس، مےٚ چھُ باسان عٲجِزی تہٕ انکسٲری اندر، عجزس اندر تُلہِ نہٕ سُہ پنٕنۍ گردن تہِ تھوٚد، اگر تٔمِس پتہ لگہِ بہٕ کیٛاہ چھُس۔ مگر اسہِ چھِ بدقسمتی، چوٗنٛکہِ یہِ چھُ کٔشیٖرِ ہُنٛد طبیعتٕے چھُ یُتھُے، ییٚتیُک مِزاجٕے چھُ یُتھُے، ییٚتہِ چھَنہٕ حٲجِس پتہٕے آسان بہٕ کیٛاہ چھُس۔ بہٕ ییٚلہِ اوترٕ اوسُس أکِس گرُپس سۭتۍ، بہٕ ژاوُس ہوٹلس منٛز، تتہِ وُچھ مےٚ اکھ کٲشُر، یورٕ یِونُے اوس سُہ کران جگڑٕ۔ وُنہِ ٲسۍ أسۍ کیٛاہ؟ وُنہِ چھُ عمرہ کرنَے، وُنہِ چھُ ہوٹلس منٛز کمرٕ رٹنَے۔ تٔمۍ اوس بیٚیِس حٲجِس سۭتۍ تھپھ کیٛاہ مِلٲومٕژ، یورٕ گٔژھتھٕے۔ کیٛازِ اَسہِ چھَنہٕ پنٕنۍ عظمت پتہ، اَسہِ چھَنہٕ پَیی پنٕنۍ عظمت۔ اَسہِ چھُنہٕ پنُن پان توٚگمُت پرٛزناونُے، أسۍ کٕم چھِ۔ معتمر کیٛاہ چھُ، حوج کیٛاہ چھُ، یہِ چھَنہٕ اَسہِ پَیی۔ بدقسمتی چھِ یِہے۔ اَوَے چھِ أسۍ پیٖنتٮ۪ن پیٖنتٮ۪ن پٮ۪ٹھ توٚت وٲتِتھ پتہٕ لڑٲے ژُوان۔ کانٛہہ چھُ ژُوان ناٹہِ پھٔلِس پٮ۪ٹھ تہِ چھِ مےٚ وٕچھمٕتۍ کٲشِرۍ تہِ جھگڑان۔ یقیٖن مٲنِوا تُہۍ یہِ؟ دۄدٕ ڈبس پٮ۪ٹھ چھُ کٔشیٖرِ ہُنٛد ژُوان لڑٲے۔ اگر کٲنٛسہِ صُبحن ٹھوٗل پیٚیہِ پرٕ، اتھ پٮ۪ٹھ تہِ چھُ یہِ کیٛاہ گژھان؟ یہِ چھُ جذبٲتۍ گژھان، یہِ چھُ شرارتس لاینہٕ یِوان۔ مطلب، یہِ تہِ چھا کانٛہہ سُہ چیٖز یتھ پٮ۪ٹھ انسان کیٛاہ کرِ؟ یتھ پٮ۪ٹھ شرارت کرِ۔ کھیوٚن چیوٚن تہِ چھا تیُتھ کانٛہہ مسلہٕ یتھ پٮ۪ٹھ انسان غصہٕ کرِ؟ مگر سون طبیعت چھُ امہِ انداز، أسۍ چھِ یِمن چیٖزن پٮ۪ٹھ کیٛاہ گژھان؟ واریاہ زیادٕ چھِ أسۍ جذبٲتۍ گژھان۔ حالانکہ اَسہِ چھَنہٕ پنٕنۍ عظمت پَیی، أسۍ ما چھِ رۄبہٕ سٕنٛدۍ مہمان؟ اَسہِ ہا دیُت اللہ تعالیٰ ہن ناد، اَسہِ کوٚر تٔمۍ سُنٛد ناد قبوٗل۔ رۄب وَنان، وۄنۍ یہِ تُہۍ مٔنٛگِو، بہٕ کیٛاہ کرہو؟ یہِ چھُو تۄہہِ عظمت، تۄہہِ حاجت۔ تۄہہِ زائریٖنن چھو یہِ عظمت، مگر یہِ پنٕنۍ عظمت گژھِ تگٕنۍ أکِس انسانس پرٛزناوٕنۍ۔ کیٛازِ واریاہ آسن تتہِ تِم، یِمن نہٕ پنٕنۍ عظمت آسہِ تٔجمٕژ پرٛزناوٕنۍ۔ تِمن متعلق فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ حدیث کوٚرُکھ بیان، اَمے حدیثُک پٔتِم حصہٕ چھُ، ٲخری حصہٕ چھُ اَمہِ حدیثُک۔ ثم ذكر الرجل يطيل السفر أشعث أغبر يمد يديه إلى السماء يا رب يا رب ومطعمه حرام ومشربه حرام وملبسه حرام وغذي بالحرام فأنى يستجاب له۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، اکھ شخص چھُ گرِ نیران، یہِ چھُ طویل سفر ژٹان۔ تُہۍ تہِ ییٚلہِ انشاءاللہ 19مہِ نیٖرِو، تُہۍ کیٛاہ ژٔٹِو؟ سفر ژٔٹِو نا طویل، ژٔٹِو نا حض؟ یہِ چھُ طویل سفر ژٹان، عیالس تراوان، اولادن تراوان، مال تراوان، مکان تراوان، زٔمیٖن جایداد أتی ژھٕنان کیٛاہ؟ چھُنہٕ حض تراوان؟ امہِ پتہٕ چھُ یہِ سفر ژٔٹِتھ نیران، ریشس چھس گرد کھسان، مستس چھس گرد کھسان، امہِ پتہٕ چھس سفرٕچ تھکاوٹ گژھان، واتان چھُ حرمِ پاکس منٛز۔ کوٚت چھُ واتان؟ نبی علیہ السلام فرمو، پتہٕ چھُ کرٛٮ۪کھ دِوان، یا ربِ یا ربِ، اے میانہِ ربہٕ، اے میانہِ ربہٕ، بہٕ آوُس عیال ترٲوِتھ، اولاد ترٲوِتھ، مال ترٲوِتھ، چانہِ باپتھ آوُس یور، میانہِ ربہ میون بوز، میانہِ ربہ میون بوز۔ رب دپس کوٚت؟ ومطعمه حرام ومشربه حرام وملبسه حرام وغذي بالحرام فأنى يستجاب له۔ رب ونس کوٚت یور؟ ژٕ کیٛاہ ونان یا ربِ یا ربِ؟ فأنى يستجاب له۔ چون پکُن نہٕ صحیح، چون کھیوٚن نہٕ صحیح، چون لباس نہٕ صحیح، چون وۄتھُن بِہُن نہٕ صحیح، چٲنۍ اخلاق نہٕ صحیح۔ فأنى يستجاب له۔ یور کیٛاہ کرنہِ آو؟ ژےٚ چھُے دکہٕ دِوان اللہ تعالیٰ ییٚتہِ۔ حجاجو، اسہِ پزِ یہِ خیال تھاوُن۔ توٚت وٲتِتھ گژھِ نہٕ اللہ تعالیٰ اسہِ ونُن، بہٕ چھُسو تۄہہِ دکہٕ دِوان سارنٕے۔ اللہ گژھِ نہٕ یہِ ونُن کعبس منٛز ییٚلہِ أسۍ ونو، یا ربِ یا ربِ، رب گژھِ نہٕ ونُن، فأنى يستجاب له۔ کیٛازِ واریاہ چھِ تِم، یِمن متعلق رسول اللہ صلی اللہ علیہ وسلم فرمو، تِم دِیَن کرٛٮ۪کھ، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد والنعمة لک والملک لا شریک لک۔ فرموکھ، واریاہ دِیَن یہِ کرٛٮ۪کھ کہِ لبیک اللہم لبیک، اے ربہ بہٕ چھُس حٲضِر، اے ربہ بہٕ چھُس حٲضِر۔ رب دپٮ۪کھ، لا لبیک، کوٚت یور؟ تُہُنٛد بوزِ نہٕ اللہ تعالیٰ۔ حاجو، عجزس منٛز روٗزِو، انکسٲری منٛز روٗزِو، گردن جُکٲوِتھ روٗزِو، اللہ تعالیٰ ہس کُن روٗزِو پوٗرٕ ذلت سان، ذلیل کٔرۍزِہون پنُن پان۔ پنُن پان چھُ ذلیل کرُن اللہ تعالیٰ ہس برونٛہہ کنہِ۔ ربس چھُ تی پسند۔ ربس چھُ تہِ پسند ییٚلہِ پنُن بندٕ چھُ ربس تس برونٛہہ کنہِ پنُن پان ذلیل کران۔ اسہِ چھُ ربس برونٛہہ کنہِ ذلت کرٕنۍ اختیار۔ ربا، أسۍ چھِنہٕ کِہیٖنۍ ژےٚ برونٛہہ کنہِ۔ اسہِ کیٛاہ حیثیت چھا اسہِ ربس برونٛہہ کنہِ کینٛہہ؟ ربا، اسہِ چھِنہٕ کِہیٖنۍ ژےٚ برونٛہہ کنہِ۔ خطا تہِ چھِ، سہو تہِ چھِ، عیب تہِ چھِ۔ اکہِ منٹہٕ خٲطرٕ اگر سانٮ۪ن عیبن، خطہن، گۄنہن پٮ۪ٹھ اللہ تعالیٰ پردٕ تُلہِ تھوٚد، أسۍ چھا تیٚلہِ أکِس اکھ بُتھ دِنس قٲبِل؟ پوٚز ؤنۍ زیو تُہۍ۔ یہِ چھُ رۄبہٕ سٕنٛدِ رحمتٕچ ژادر سانٮ۪ن گۄنہن پٮ۪ٹھ، سانٮ۪ن عیبن پٮ۪ٹھ۔ اوے چھِ أسۍ أکِس اکھ بُتھ ہٮ۪کان دِتھ۔ اگر اکہِ سیکنڈ خٲطرٕ رحمتٕچ یہِ ژادر رۄبن تھوٚد تُج، زٲنۍ زیو أسۍ ہٮ۪کو نہٕ أکِس اکھ بُتھ دِتھ۔ حال چھِنہ سٲنۍ یِمے۔ پننہِ پننہِ جایہِ کٔرِو تُہۍ سٲری تجزیہ۔ انڈیویجول لایفہِ منٛز کیٛاہ چھِ أسۍ؟ انفرٲدی زندگی منٛز کیٛاہ چھِ أسۍ؟ لُکن ہاوُن چھُ سہل بہٕ کیٛاہ چھُس۔ لُکن برونٛہہ کنہِ چھِ سٲری کیٛاہ بنان؟ أکِس بیٚیِس برونٛہہ کنہِ چھِ سٲری بنان کیٛاہ؟ نواب چھِنہٕ حض بنان؟ صالح بننٕچ کوٗشِش کران۔ صالح گژھِ انسان انفرٲدی زندگی منٛز آسُن۔ صالح گژھِ انسان کتٮ۪ن آسُن؟ تنہٲیی منٛز گژھِ انسان صالح آسُن۔ تنہٲیی منٛز کٔرِو از تُہۍ غور، أسۍ کتٮ۪ن چھِ؟ أسۍ کوٗتاہ چھِ آبس منٛز؟ مطلب، پننہِ جایہِ کٔرِو تنہٲیی منٛز تُہۍ غور، پانہٕ بہٕ کتٮ۪ن چھُس؟ صحابہ ٲسۍ نا احتساب کران پانس، تِہُنٛد احتساب کیٛاہ اوس آسان؟ تِم ٲسۍ شامہٕ پٔتۍ پننِس پانس پرژھان، پانا، ژےٚ کۭتیاہ خطا چھی وٕنیُک تام؟ یہِ احتساب ییٚلہِ تُہۍ پانس کٔرِو، تۄہہِ تٔرِوٕ پانے فکرِ، مےٚ تہِ ترِ پانے فکرِ، پانا، بہٕ چھُس تیوٗت عیب دار، بہٕ چھُس نہٕ بیٚیِس بُتھ دیُن قٲبِل۔ یہِ چھُ رۄبہٕ سٕنٛدِ رحمتٕچ ژادر یۄس اَسہِ پٮ۪ٹھ کَنۍ چھِ، یہِ حض اللہ تعالیٰ ہن ترٲومٕژ چھِ، تہٕ تَمہِ بدولت چھِ أسۍ أکِس بیٚیِس بُتھ ہٮ۪کان دِتھ۔ اگر یہِ رحمتٕچ ژادر اَکہِ مِنٹہٕ خٲطرٕ تھوٚد ؤژھ، أسۍ ہٮ۪کو نہٕ أکِس بیٚیِس بُتھ دِتھ۔ رۄبَس چھُ وَنُن، رۄبا، مےٚ چھِ خطا تہِ، عیب تہِ، بہٕ چھُس عجزٕ سان، انکسٲری سان رۄبا آمُت۔ رۄبا، وۄنۍ چھُسے بہٕ ناد لایان، لبیک لا لبیک۔ رۄبا، بہٕ چھُسے ناد لایان، لبیک اللہم لبیک۔ رۄبا، ژٕ ؤنۍ زٮ۪م نہٕ لا لبیک۔ عٲجِز چھُ روزُن حاجو۔ انکسٲری چھِ اختیار کرٕنۍ حاجو۔ شرارت چھَنہٕ کرٕنۍ، تیزر چھُنہٕ کرُن۔ بہٕ چھُسو تۄہہِ اَمہِ موٗجوٗب یِم کتھٕ ونان، یہِ چھُ مےٚ پٔتِم 10 ؤری یتھ تجرُبس منٛز آمُت۔ بہٕ ییٚلہِ تہِ حاجن سۭتۍ گوس، مےٚ وُچھ اَکوے قوم سُہ، حالانکہ بہٕ چھُس نہٕ پننہِ ییٚمیُک، یتھ قومس چھُ خوٗبی تہِ، صفت تہِ واریاہ۔ یہِ چھُ رۄبن واریاہو صفتو سۭتۍ چھُ رۄبن یہِ قوم متصف کوٚرمُت۔ مگر مےٚ چھِ یتھ منٛز کینٛہہ کمزوری تہِ وٕچھمٕژ۔ طبیعت چھُ مےٚ وٕچھمُت یتھ قومس ساروی کھۄتہٕ زیادٕ تیز۔ معموٗلی معموٗلی چیٖزن پٮ۪ٹھ رِیَکٹ کرُن، یہِ چھُنہٕ شوٗبان حرمین چٮ۪ن زٔمیٖنن منٛز۔ یہِ چھُ حرمٕچ زٔمیٖن۔ سلف ییٚلہِ اور ٲسۍ نا گژھان، سلف ٲسۍ نہٕ اَتہِ کھۄربان تہِ لاگان کِہیٖنۍ۔ تِم ٲسۍ دَپان، أسۍ لاگو کھۄربان۔ کیٛاہ پتہ، یپٲرۍ أسۍ پکو، تپٲرۍ ما آسہِ پایہِ مُبارک پیوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کیٛاہ کھۄربان لاگو؟ سلف ٲسۍ نہٕ اَوَے کھۄربان تہِ اَتہِ لاگان، سلف ٲسۍ اَتہِ کھۄربان لاگنس تہِ کھوژان۔ اَسہِ کوٗتاہ محتاط پزِ اَتھ سرِ زٔمیٖنس پٮ۪ٹھ روزُن۔ کعبہ چھُ برونٛہہ کنہِ، مےٚ چھِ وٕچھمٕتۍ اَتٮ۪ن تہِ کران پنٕنۍ حٲج شرارت۔ یہِ چھُنہٕ شوٗبان۔ ہاں، کُنہِ ساتہٕ آسہِ کانٛہہ معاملہٕ آسہِ، کُنہِ ساتہٕ ہیٚکہِ کانٛہہ معاملہٕ ٲسِتھ۔ یہِ معاملہٕ چھُ پننِس زِٹھِس نِش اَنُن، ہتا ییٚتٮ۪ن چھُ یِتھ پٲٹھۍ مسلہٕ، یہِ دیٖتو اَسہِ حل۔ اَتھ تہِ چھُ پنُن اکھ طریٖقہٕ، اَتھ تہِ چھُ پنُن اکھ طریٖقہٕ، تِکیازِ کتھ ڈیلیور کرنس چھُ پنُن اکھ طریٖقہٕ آسان۔ اگر پننِس زِٹھِس نِش شکایت ہٮ۪تھ یِمو، ییٚتٮ۪ن حض اوس یِتھ پٲٹھۍ کرُن، یہِ کتھ یی واریاہو طریٖقو وننہٕ۔ أمِس یی وننہٕ، ہے، ییٚتٮ۪ن اوس یِتھ پٲٹھۍ کرُن، یہِ تہِ چھُ کتھ۔ أمِس ہٮ۪کو ؤنِتھ، ہتہٕ حض، ییٚتٮ۪ن اوس یِتھ پٲٹھۍ کرُن۔ کتھ چھِ کُنی، مگر انداز چھُ مُختٔلِف۔ یِہوٚے انداز چھُ اَتہِ تھاوُن، نرم انداز۔ کُنہِ ساتہٕ ہیٚکہِ کمزوری تہِ روٗزِتھ، کیازِ سفر چھُ طویٖل، اتھ منٛز چھُ کُنہِ ساتہٕ کینٛہہ کمی پیشی ہٮ۪کان، ہیٚکہِ نا روٗزِتھ؟ أسۍ چھِ گرس منٛز ژور بٲژ آسان، ییٚلہِ سانہِ خٲطرٕ شامن موج چھُ کانٛہہ چیٖز تیار کران، اتھ منٛز چھُ کُنہِ ساتہٕ کمزوری، چھَنہٕ حض روزان؟ گرس منٛز چھُ کُنہِ ساتہٕ مول کانٛہہ ایرینجمنٹ کران گریُک، اتھ ایرینجمنٹ کرنس منٛز چھِ کانٛہہ کمی تہٕ کوتٲہی روزان۔ اتہِ چھُ نفرس ہتس ایرینج آسان کرُن، اتھ منٛز ہیٚکہِ کینٛہہ کمی پیشی۔ یہِ چھُ پننِس زِٹھِس نِش ڈیلیور کرٕنۍ، یَتھ حض یِتھ پٲٹھۍ چھُ ڈیلیور کرنُک انداز گژھِ آسُن بڑٕ نرم، أمِس چھُنہٕ رٕتِس لہجس منٛز ونُن۔ انشاءاللہ أسۍ کرو پوٗرٕ کوٗشش تۄہہِ خدمت کرنٕچ، کیازِ تُہۍ چھِو اللہ تعالیٰ سٕنٛدۍ مہمان۔ أزکہِ پٮ۪ٹھٕے تھٲیزیو تُہۍ ذہنس منٛز، تُہۍ کٔمۍ سٕنٛدۍ مہمان چھِو؟ ییٚلہِ تُہۍ رۄبہٕ سٕنٛدۍ مہمان چھِو، تُہنٛدۍ اقدار کِتھ گژھن آسٕنۍ، تُہنٛدۍ اخلاق کِتھ گژھن آسٕنۍ، تُہُنٛد وۄتھُن بِہُن کیٛاہ گژھِ آسُن، تُہُنٛد تکلم کیٛاہ گژھِ آسُن، تُہُنٛد آدابِ گفتگو کیٛاہ گژھِ آسُن، یہِ گژھِ بڑٕ اعلیٰ تہٕ بالا آسُن۔ تُہۍ چھِو نہٕ وۄنۍ عام کینٛہہ، یہِ تھٲیزیو یاد۔ تُہۍ روٗدوٕ نہٕ وۄنۍ عام کینٛہہ، حجاجو، تُہۍ چھِو نہٕ عام کینٛہہ وۄنۍ۔ تُہۍ روٗدۍ نہٕ وۄنۍ عام؟ جواب دِیِو میانہِ کتھِ، تُہۍ روٗدۍ نہٕ عام؟ نہ، نہ، تُہۍ چھِو وۄنۍ خاص۔ تُہۍ کٔمۍ سٕنٛدۍ مہمان؟ رۄب سٕنٛدٮ۪ن مہمانن ہُنٛد ادب، یہِ کیٛاہ گژھِ آسُن؟ یہِ گژھِ ساروی کھۄتہٕ اعلیٰ تہٕ بالا آسُن۔ اعلیٰ تہٕ بالا گژھِ۔ تۄہہِ چھُو عظیٖم سرِ زٔمیٖنس پٮ۪ٹھ گژھُن۔ تۄہہِ چھُو حرمین چہِ سرِ زٔمیٖنس پٮ۪ٹھ گژھُن۔ تۄہہِ چھُو پننیو چشمو کعبہٕ ڈیشُن۔ کعبہٕ ڈیشُن چھُنہٕ پننیو چشمو سہل۔ ییٚلہِ تہِ بہٕ کعبہٕ منٛز چھُس نا نٮ۪بر نیران، مےٚ چھُ اکھ حدیث ہمیشہِ پٮ۪وان یاد۔ ییٚمیُک راوی چھُ حضرت عبداللہ ابن عباس رضی اللہ۔ تۄہہِ آسہِ معلوٗم، ییٚلہِ رسول کریم صلی اللہ علیہ وسلم ہجرت کرنس پٮ۪ٹھ مجبوٗر گٔے، کوٚت کٔرٕکھ ہجرت؟ کوٚت کٔرٕکھ ہجرت؟ مدینہ۔ یہِ رسول اکرم صلی اللہ علیہ وسلم ہجرت مدینہ خٲطرٕ درٛاوِ، دِلہِ مُبارکن یوٚژھ گۄڈٕ آسہٕ بہٕ کعبس منٛز۔ کیازِ کعبس سۭتۍ کیٛاہ اوس؟ واریاہ زیادٕ محبت۔ کعبس سۭتۍ کیٛاہ اوس؟ یہِ کعبہ چھُ واریاہ زیادٕ عظیٖم۔ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، تۄہہِ چھا پتہ کعبس منٛز کیٛاہ چھِ عبادت؟ اکھ گٔے نماز پرٕنۍ، یہِ کیٛاہ چھِ؟ ذِکِر کرٕنۍ یہِ کیٛاہ؟ تِلاوت کرٕنۍ یہِ کیٛاہ؟ مگر ییٚلہِ تُہۍ کعبس منٛز بِہِو، نہ پٔرِو نٮ۪ماز، نہ کٔرِو ذِکِر، نہ کٔرِو تِلاوت، صرف وٕچھِو کعبس تھلہِ تھلہِ، فرمووُکھ یہِ تہِ چھِ عبادت۔ کعبس تھلہِ تھلہِ وٕچھُن تہِ کیٛاہ چھُ؟ کعبس وٕچھنُے ہوت تہِ چھِ عبادت۔ یہِ کعبہ چھُ یوٗت عظیٖم۔ رسول کریم صلی اللہ علیہ وسلمو یوٚژھ اتھ موقعس پٮ۪ٹھ کہِ أسۍ اژہو کعبس منٛز، کٔژ رکعت پرہو؟ زٕ رکعت۔ اتہِ اوس عثمان بن طلحہ اکھ صحابی، یہِ پتہٕ کوٚر أمۍ اسلام قبوٗل، اوٚتام اوس نہٕ یہِ صحابی کینٛہہ۔ یہِ اوس اوٚتام کۄنٛزٕ بردار کعبس۔ کتھ اوس کۄنٛزٕ بردار؟ رسول کریم صلی اللہ علیہ وسلم ووٚنُس، عثمان، کعبُک دروازٕ ترٛاو تہٕ یَلہٕ، دِلہِ مُبارک چھُ یژھان أسۍ پرہاو اَتہِ کٔژ رکعت؟ عثمان بن طلحہن دوٚپ، اَسہِ چھُنہٕ اجازت تُہنٛدِ خٲطرٕ، کیٛاہ ترٛاوو أسۍ کعبُک دروازٕ یَلہٕ؟ رسول کریم صلی اللہ علیہ وسلم فرموس، عثمان، وٕنکیٚس چھِ مےٚ پتہ ژٕ ترٛاوکھ نہٕ ییٚمہِ کعبُک دروازٕ یَلہٕ، مگر ژٕ کر انداز، ییٚلہِ رۄب یہِ کۄنٛزٕ بردٲری اَسہِ کرِ حوالہٕ، یِم کۄنٛزٕ آسن اَسہِ اَتھِ، پتہٕ کیٛاہ کرکھ تَمہِ ساتہٕ؟ یِہوٚے عثمان کران پانے بیان، دپان، مےٚ چھُ یِمو چشمو پٮ۪ٹھ وُچھمُت، ییٚلہِ فتحِ مکہ سپدیو، یِم کۄنٛزٕ رچہِ رسول کریم صلی اللہ علیہ وسلمو دستِ مبارکس کٮ۪تھ۔ فرمووُکھ، اَسہِ اوس ووٚنمُت، اللہ تعالیٰ بنایہِ اَسہِ ییٚمہِ کعبُک کۄنٛزٕ بردار، یِم کۄنٛزٕ کرِ اللہ تعالیٰ اَسہِ حوالہٕ۔ وۄنۍ کرو أسۍ قیامت کِس صبحس تام أکسٕے صاحبس یِم کۄنٛزٕ حوالہٕ، أکسٕے خاندانس کرو یِم کۄنٛزٕ حوالہٕ۔ دپان یہِ عثمان بن طلحہ، دپان مےٚ ژھُن امہِ ساتہٕ کلہٕ تل کُن، مےٚ اوس پتہ مےٚ چھُنہٕ تمہِ ساتہٕ نبی صلی اللہ علیہ وسلمس کعبس منٛز اژنُک اجازت دیُتمُت۔ دپان سٲری صحابہ چھِ پراران، آز میلہِ یہِ، میلہِ آز یہِ عظمت اسے۔ آز گژھِ نبی علیہ السلام اسہِ پٮ۪ٹھ مہربان، یہِ کۄنٛزٕ دِیَن وۄنۍ اسے، یہِ کرن اسے حوالہٕ۔ دپان بٔڑۍ بٔڑۍ صحابہ أسۍ چھِ پراران۔ مگر نبی علیہ السلامو ییٚلہِ رحمتٕچ مبارک زبان کھوٗج، فرمووُکھ، یِہوٚے عثمان بن طلحہ أنۍہُن یوٗرۍ، ییٚمۍ نہٕ تَمہِ ساتہٕ کعبس منٛز چھُ اژنہٕ دیُتمُت۔ فرمووُس، عثمان، مےٚ کیٛاہ اوسُے ووٚنمُت؟ تَمہِ ساتہٕ کیٛاہ کرکھ ییٚلہِ یِم کۄنٛزٕ کری اللہ تعالیٰ مےٚ حوالہٕ؟ دَپان عثمان، مےٚ ژھُن کلہٕ تَلہٕ کُن۔ فرمٲیِم، رَٹ وۄنۍ، یِم کۄنٛزٕ ہا گٔیی ژےٚ۔ ژےٚ چھُ ییٚمہِ کعبُک کۄنٛزٕ بردار بناوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ عثمان بن طلحہن ییٚلہِ یِم اخلاقِ مبارک وٕچھ، تٔمِس ژٔج کرٛٮ۪کھ نیٖرِتھ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ نبی علیہ السلامس اوس اتھ کعبس سۭتۍ واریاہ محبت۔ اتھ موقعس پٮ۪ٹھ ییٚلہِ درٛاے نا، ییٚلہِ نہٕ اندر دِتُکھ اژنہٕ نٮ۪ماز پرنہٕ خٲطرٕ، پتہٕ ییٚلہِ نٮ۪بر درٛاے، پتہٕ پھیٖرۍ اتھ کعبس کُن۔ کیٛاہ ووٚنہس؟ کعبہ، ژےٚ سۭتۍ چھُ محبت رسول کریم صلی اللہ علیہ وسلم۔ کعبہ، ژےٚ سۭتۍ چھُ محبت رسول اللہ صلی اللہ علیہ وسلم۔ انتہا درجُک محبت چھُ مےٚ ژےٚ سۭتۍ۔ اے کعبہ، مےٚ چھُ رۄبہٕ سٕنٛز دٕرے۔ اگرے بہٕ ژٕ ترٛٲوِتھ گژھٕ ہا، کینٛہہ نیرِ ہے نہٕ ییٚتہِ رسول کریم صلی اللہ علیہ وسلم، کینٛہہ نیرٕ ہا نہٕ بہٕ کعبہٕ منٛز، مگر کعبہ بہٕ ژھُنہس کٔڑِتھ۔ ییٚتہِ آو کڑنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، نتہٕ نیرِ ہے نہٕ ژےٚ ترٛٲوِتھ رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کعبس سۭتۍ اوس یوٗت محبت۔ اسہِ تہِ گژھِ نا یِمن حرمینن سۭتۍ یہِ محبت آسُن۔ اور امہِ محبتٕکۍ چھِ کینٛہہ تقاضہٕ۔ امہِ محبتُک تقاضہٕ چھُ یہِ ادب، باقٕے چیٖز، احترام امہِ کعبُک۔ اگر نہٕ اسہِ ادبٕے روٗد، احترامٕے روٗد، سون عمرہ کرُن لوٚگا کُنہِ؟ کُنے لوٚگ نہٕ یہِ۔ کُنے لوٚگ نہٕ یہِ۔ بڑٕ محتاط اندازس منٛز روٗزِو تُہۍ یتھ سفرس منٛز۔ مےٚ چھِ پوٗرٕ اُمید انشاءاللہ آدابِ سفر تھٲیِو تُہۍ ملحوظ نظر۔ کیازِ حاجو، اتھ سفرس متعلق چھُسو بہٕ پرٛٮ۪تھ گروپس یِہوٚے تربیت کران، تۄہہِ تہِ ونہو بہٕ۔ اتھ سفرس متعلق تھٲیزیو ترٛےٚ کتھٕ یاد۔ کٔژ؟ یہِ سفر چھُ کرٛیوٗٹھ، میوٗٹھ تہٕ زیوٗٹھ۔ زیوٗٹھ تہِ چھُ، کوٗتاہ سفر چھُ ژَٹُن؟ واریاہ چھُنہ ژَٹُن؟ کرٛیوٗٹھ تہِ چھُ۔ رسول اللہ صلی اللہ علیہ وسلم سُنٛد صحیح حدیث چھُ، فرمووُکھ، سفر چھُ مُصیبتُک حصہٕ۔ سفر چھُ کمیُک حصہٕ؟ مُصیبتُک۔ اتھ منٛز چھُ تکلیف انسانس گژھان۔ سفرس منٛز گژھِ یقیناً تکلیف، تٔتھۍ تکلیفس پٮ۪ٹھ چھُ اللہ تعالیٰ کیٛاہ دِوان؟ اجر چھُنہ تٔتھۍ۔ ییٚلہِ زنٛگہٕ تھکن، ہٮ۪کتھٕے آسہِ نہٕ، امہِ باوجوٗد وۄتھِ یہِ مومن بندٕ تھوٚد، یہِ دپہِ، نہ، بہٕ کرٕ طوافِ کعبہ۔ اتھ کیٛاہ چھُ؟ اجر چھُنہٕ حظ أتھۍ؟ اجر چھُ أتھۍ۔ یہِ چھُ سفر کرٛیوٗٹھ، یہِ چھُ سفر زیوٗٹھ، مگر کیٛاہ چھُ؟ میوٗٹھ تہِ چھُنہ۔ حرمین وٕچھو أسۍ، یِمو چشمو ڈیچھون أسۍ کعبہ، یِمو چشمو وٕچھون أسۍ مقام ابراہیم، یِمو چشمو وٕچھون أسۍ صفا تہٕ مروہ، ییٚتٮ۪ن اُمتٕچ موج ہاجرہ ٲس چکر کران۔ اور تتھ سُنتس پٮ۪ٹھ عمل کٔرِتھ کرو أسۍ تہِ صفا تہٕ مروہ ستھ چکر انشاءاللہ۔ کروا انشاءاللہ؟ انشاءاللہ۔ أسۍ وٕچھو حرمینٕچ زٔمیٖن، یتھ سرِ زٔمیٖنس پٮ۪ٹھ زایہِ محمد رسول اللہ۔ أسۍ وٕچھو حرمینٕچ سۄ زٔمیٖن، ییٚتٮ۪ن پنٕنۍ بچپنٕکۍ لمحات گُزٲرِکھ، ییٚتٮ۪ن جوٲنی ہٕنٛدِس دہلیٖزس پٮ۪ٹھ قدم تھووُکھ، ییٚتٮ۪ن رسول اللہ صلی اللہ علیہ وسلم جوان گٔے، ییٚتٮ۪ن نبی علیہ السلامو پرورش لٔب۔ أسۍ وٕچھو شعب بنی طالبٕچ سۄ وادی، ییٚتٮ۪ن 3 ؤرین بنٛد کوٚرُکھ رسول کریم صلی اللہ علیہ وسلم تہٕ تسُنٛد عیال۔ شعب بنی طالبٕچ ییٚلہِ بہٕ سۄ وادی چھُسن وٕچھان، شعب بنی طالبٕچ سۄ وادی، ییٚتٮ۪ن قریش، ییٚتٮ۪ن نبی علیہ السلام سُنٛد خاندان، بنو ہاشم، یِم آیہِ سٲری محصوٗر کرنہٕ تتھ وادی منٛز۔ قریشیو کوٚر مشور، یِمن نہ سا دِمو نہ نیتھر، نہ کرو یِمن سۭتۍ رشتہٕ، نہ ہٮ۪مہوکھ رشتہٕ، نہ کرو تجارت، کِہیٖنۍ کرو نہٕ یِمن سۭتۍ۔ یِم تھٲیہوکھ فاقے۔ دپان یِمن 3 ؤرین ہٕنٛدِس عرصس منٛز ییٖژاہ مُشکلات رسول کریم صلی اللہ علیہ وسلمس پیٚیہِ، بیٚیہِ تِہنٛدِس عیالس، شاید چھِنہٕ ییٖتیٛاہ مُشکلات امہِ برونٛہہ پیٚمٕتۍ زٕہٕنۍ۔ ماجہِ دیٖہن بچن دۄد، کِہیٖنۍ اوس نہٕ ماجن سیٖنن منٛز دۄد۔ پتہٕ چھو پتہ ماجہِ کیٛاہ آسہٕ کران؟ دپان تِم آسہٕ پنُن کھۄربان کڑان نٮ۪بر، یِہوٚے اوس آبس پٮ۪ٹھ گرٛٮ۪کناوان، آبس منٛز گرٛٮ۪کناوان۔ پتہٕ ٲسۍ یہِ کھۄربان چِڑان، امہِ منٛز اوس رس قطرٕ نیران امہِ دالوٗ کھۄربانہٕ منٛز، یہِ ٲسۍ بچن تراوان حلقن پٮ۪ٹھ۔ کِہیٖنۍ اوس نہٕ کھٮ۪نہٕ خٲطرٕ۔ سۄ وادی وٕچھون أسۍ، ییٚتہِ سون پیغمبر آو 3 ؤرین پنُن عیال ہٮ۪تھ محصوٗر کرنہٕ۔ اُمتٕچ موج خدیجہ رضی اللہ عنہا سٕنٛز قبر وٕچھو أسۍ، جنت المعلیٰ ہس منٛز مُبارک قبر وٕچھو تِہنٛز۔ تور تہِ گژھو نا انشاءاللہ؟ سۄ وٕچھو أسۍ، سۄ خدیجہ، ییٚمِس متعلق رسول اللہ صلی اللہ علیہ وسلم فرماوان ٲسۍ، دپان ٲسۍ، ییٚلہِ ساروٕے مےٚ انکار کوٚر، اقرار کٔمۍ کوٚر؟ حضرت خدیجہ۔ عائشہ رضی اللہ عنہا ٲس پتہٕ اسٕنٛدِ مرنہٕ پتہٕ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِوا أمِس بُجہِ ہُنٛد وُنہِ کران تذکر؟ دپان، کٲنٛسے پٮ۪ٹھ اوس نہٕ مےٚ رٔشک گژھان، مگر کٔمِس پٮ۪ٹھ؟ حضرت خدیجہس پٮ۪ٹھ اوس مےٚ رٔشک گژھان تِہنٛدِ مرنہٕ پتہٕ تہِ۔ تِم ٲسۍ اکثر ونان پتہٕ خدیجہ رضی اللہ عنہا سٕنٛدِ گُزرنہٕ پتہٕ، دپان ٲسۍ، وُنہِ چھِوا تُہۍ تٔمِس بٕڑٕ خاتوٗنہِ ہُنٛد تذکر کران، یعنی حضرت خدیجہ؟ کیازِ؟ عائشہ فرماوان، دپان، یوٗتاہ اوس مرنہٕ پتہٕ تہِ أمِس سۭتۍ محبت رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ شامن ٲسۍ نا گرٕ یِوان، اگر خۄش آسہِ ہن، کُنہِ دۄہ ٲسۍ نا خۄش آسان، پتہٕ ٲسۍ دپان، عائشہ، کاش میٲنۍ خدیجہ زندٕ آسہِ، یہِ پنٕنۍ خوشی بایہِ ہس محمد رسول اللہ۔ کُنہِ دۄہ ٲسۍ حالات بڑٕ نازُک آسان، عربٕکۍ حالات ٲسۍ بڑٕ سخت۔ کُنہِ ساتہٕ اوس کٲنٛسہِ آسان تکلیف دیُتمُت دۄہلہِ، کٲنٛسہِ اوس آسان بُرٕ بلہٕ ووٚنمُت، کٲنٛسہِ اوس آسان انکار کوٚرمُت۔ شامن ٲسۍ مایوس دل پنُن گرٕ لوٹان رسول کریم صلی اللہ علیہ وسلم۔ حجرے مبارکس منٛز ٲسۍ اژان، دپان، عائشہ، مےٚ اوس تران روئے مبارکہٕ کیفیت تل فکرِ، از چھِ پریشان۔ اندر وٲتِتھ ٲسۍ فرماوان، عائشہ، کاش میٲنۍ خدیجہ از زندٕ آسہِ، از بایہِ ہس پنُن یہِ غم محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہے عائشہ فرماوان رضی اللہ عنہا، ییٚلہِ قربان ٲسۍ أسۍ کران عید الاضحیٰ ہٕکۍ دۄہ، پتہٕ ٲسۍ أمِس قربان کرن وٲلِس ونان، ہو قربان کرن والیا، یُتھُے یہِ جانور ذبح کرِہن، مازٕ منٛز تھٲیزِ گۄڈٕنیُک حصہٕ حضرت خدیجہ سٕنٛدٮ۪ن سہلین۔ یہِ اوس مرنہٕ پتہٕ تہِ أمِس گرٕ واجنہِ سۭتۍ لگاو۔ اُمت چہِ ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ گژھو أسۍ، پننہِ ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ تہِ گژھو أسۍ۔ یِم مقامات وٕچھو أسۍ، عرفات وٕچھون أسۍ، مزدلفہ تہٕ منیٰ وٕچھون أسۍ۔ گژھو نا انشاءاللہ؟ سۄ جاے وٕچھون ییٚتٮ۪ن رسول کریم صلی اللہ علیہ وسلمو ٲخری خطبہٕ دیُت، حجۃ الوداعُک خطبہٕ۔ حاجو، اَسہِ چھُنہٕ لۄکٹِس مقامس پٮ۪ٹھ گژھُن، یہِ چھُنہٕ عام ٹیوٗر کینٛہہ تصور کرُن۔ تُہۍ چھِو عبادت کہِ نیتہٕ اور درٛٲمٕتۍ، اَکہِ عظیٖم مقصد خٲطرٕ چھِو تُہۍ اور درٛٲمٕتۍ۔ اَسہِ گژھِ سُہ مقصد حٲصِل گژھُن کِنہٕ کِہیٖنۍ نہٕ انشاءاللہ؟ مگر کینٛہہ چھِ یہِ مقصدٕے ژھٕنان فوت کٔرِتھ، کینٛہہ کران مقصدٕے فوت۔ کٕمو حقیٖر چیٖزو موٗجوٗب، نفسہٕ موٗجوٗب، ماز پھلہِ موٗجوٗب، کۄکر پیٖس موٗجوٗب چھِ أڑۍ یہِ پنُن مقصدٕے فوت ژھٕنان کٔرِتھ۔ تُہۍ گٔژھِو نہٕ کُنہِ خٲطرٕ پریشان، یِنہٕ تُہۍ کھٮ۪ن چٮ۪ن موٗجوٗب گٔژھِو پریشان۔ تۄہہِ آسہِ اعلیٰ درجُک کھٮ۪ن چٮ۪ن، کُنہِ ساتہٕ آسہِ نوٗن کم، جذبات تھٲیزیو پنٕنۍ قابوٗوَس منٛز۔ دٔپۍزیو، أسۍ چھِ عظیٖم سرزمیٖنَس منٛز، أسۍ چھِ تٔمِس پیغمبر سٕنٛدِس سرزمیٖنَس منٛز۔ ییٚلہِ صحابہو خندق کِس موقعس پٮ۪ٹھ دَپیٛاو، أسۍ کَرو شکایت، فاقے ٲسۍ نا صحابہ، کھۄڈ کھنان کھنان ٲسۍ فاقے۔ ابو بکر صدیق رضی اللہ عنہس نِش گٔے، فرمٲیِس، اَسہِ منٛز بوہہِ نہٕ کٕہٕنۍ اندر اژنس۔ اے ابو بکر رضی اللہ عنہ، ژٕ ہیٚککھ اندر أژِتھ، ژٕے کر تہٕ شکایت رسول کریم صلی اللہ علیہ وسلم۔ دوٚپُس، صحابہ چھِ فاقے۔ دپان ابو بکر رضی اللہ عنہ، بہٕ تہِ کیٛاہ کرٕ ہا شکایت؟ دپان، مےٚ کیٛاہ کٔر کٲم؟ مےٚ گوٚنٛڈ پننِس مُبارک شِکمس، گٔنٛڈ مےٚ اکھ کٔنۍ۔ بہٕ ژاوُس اندر، مےٚ تُل پنُن فراق یا جامہٕ تُلُم تھوٚد۔ رسول کریم صلی اللہ علیہ وسلمس پیٚیہِ مےٚ کُن نظر، اتہِ وٕچھن مےٚ شِکمہِ مُبارکس گٔنٛڈِتھ کیٛاہ؟ امیُک مطلب اوس، أسۍ چھِ فاقے، بۄچھِ لٔج۔ دپان، پنُن جامے مُبارک تُل تھوٚد رسول کریم صلی اللہ علیہ وسلم۔ یِمن ٲس اکھ کٔنۍ گٔنٛڈِتھ، شِکمہِ مُبارکس آسہٕ زٕ کَنہِ گٔنٛڈِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ سرزمیٖنس پٮ۪ٹھ گٔژھِتھ کریا ہوے شکایت کھٮ۪ن چٮ۪نٕچ؟ دپہِ ہے، مےٚ لٔج وۄنۍ بۄچھِ، ہے، وۄنۍ چھُنہٕ کھٮ۪نس منٛز ٹھوٗل کتہِ چھُے، ہے، ماز کتہِ چھُے، ہے، دال کتہِ چھے، نتہٕ چھُے نوٗن زیادٕ، یتھ چھُے کینٛہہ تام زیادٕ۔ یِم چیٖز چھِنہٕ شوٗبان۔ اَسہِ پَزِ بَڑٕ محتاط اندازَس منٛز روزُن۔ کھیوٚن چیوٚن دِمہو تۄہہِ اعلیٰ، مگر کُنہِ ساتہٕ ہیٚکہِ نوٗن زیادٕ گٔژھِتھ، یہِ کٔرِو نا تُہۍ برداشت انشاءاللہ۔ کُنہِ ساتہٕ ہیٚکہِ چایہِ منٛز دیری گٔژھِتھ۔ یَوٕ چھُس بہٕ مدیٖنَس منٛز، نمکیٖن چاے واتنَس منٛز گٔے دیری۔ مےٚ کوٚر فون أمِس، یُس اَسہِ تَتہِ پَنُن مُلٲزِم چھُ آسان نفر، تٔمۍ دوٚپ، "ہَتہٕ حظ ٹریفک چھُ جام، بہٕ چھُس پَکان۔" دَپان چھُ مےٚ اَکھ وٲج، "نہ حظ، چایی چھَنہٕ واتان زٕہٕنۍ۔" مےٚ دوٚپمَس، "حٲج صٲب، رسول اللہ صلی اللہ علیہ وسلمو فرموو، خاتوٗن آسن زیادٕ جہنمس، تِکیازِ اگر پوٗرٕ زندگی یِمن سۭتۍ خٲر کرو، کُنہِ ساتہٕ گژھِ کانٛہہ لۄکُٹ چیٖز مشرف، یِم چھِ دپان، اسہِ چھُنہٕ ژےٚ نِش خٲر لوٚبمُت۔" فرموو، یہِ چھُ اکھ وجہ، ناشُکر گُزٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھن یِم جہنمس۔ ژےٚ گٔیی نہٕ زٕہٕنۍ چاے چیٚنۍ، گٔیی نہٕ ژےٚ مِس زٕہٕنۍ۔ آز گوٚو چایہِ منٛز لیٹ، چھُکھ دپان، اسہِ چھی نہٕ زٕہٕنۍ چاے۔ یہِ چھُ افسوس۔ حرمین چہِ سرزمیٖن منٛز چھُکھ ژٕ یہِ کلام کران۔ یِمو چیٖزو نِش روزو أسۍ انشاءاللہ لوٚب۔ روٗد سوال باقٕے یِم تہِ تۄہہِ سفرٕکۍ لوٲزِمات آسن نا، یِم اَسہِ تام آسن، تِم کرو أسۍ انشاءاللہ پانے۔ سفر روزِ سہل تہٕ آسان۔ یہِ گٔے اکھ گُزٲرِش۔ آز کوٚر مےٚ مختصر تقریر، کوٚر مےٚ مختصر آز۔ مختصر یِمن کینٛہن مِنٹن منٛز کرِ مےٚ کینٛہہ کتھٕ تۄہہِ برونٛہہ کنہِ بیان۔ مےٚ چھُ باسان، یوٗتاہ ہن چھُ تُہنٛدِ خٲطرٕ کٲفی۔ چھُنا کٲفی؟ کیازِ تۄہہِ چھو پانس تہِ پتہٕے اسہِ کوٚت چھُ۔ وننٕچ ما چھِ ضروٗرت؟ تۄہہِ چھُو رسول کریم صلی اللہ علیہ وسلم سٕنٛدِس شہرس منٛز گژھُن، تۄہہِ چھُ مدینہ گژھُن۔ اور مدینس منٛز چھُنہٕ أکسٕے جایہِ گژھُن کینٛہہ، مدینس منٛز چھُ روضہ رسولس پٮ۪ٹھ گژھُن، ریاض الجنہس پٮ۪ٹھ گژھُن۔ فرمووُکھ، یُس ریاض الجنہ چھُ، ما بین بیتی و منبری روضۃ من ریاض الجنہ۔ فرمووُکھ، میانہِ حجرٕ پٮ۪ٹھ برابر میٲنِس ممبرس تام یُس حصہٕ چھُ، اتھ چھُ ونان ریاض الجنہ۔ یہِ چھُ جنت کیو ٹُکڑو منٛز، جنت کیو باغو منٛز اکھ باغ۔ یُس اتہِ بیوٗٹھوٕ، سُہ بیوٗٹھوٕ دُنیاہس منٛزٕے جنتس اندر۔ تِکیازِ ییٚلہِ قیامت قٲیِم گژھِ، یہِ حصہٕ یی تُلنہٕ، یہِ یی رلاونہٕ کتھ سۭتۍ؟ جنتس سۭتۍ۔ گوٚو، تۄہہِ چھُو جنتہٕ کِس باغس منٛز بِہُن انشاءاللہ۔ دٔپِو انشاءاللہ۔ امہِ کھۄتہٕ بٔڑ ڈِمانڈ کیٛاہ گژھِ تُہنٛز پوٗرٕ؟ یہِ مٲدیتُک یُس اَسہِ یہِ بھوٗت چھُنہ، یہِ سوار گوٚمُت دِلس منٛز، صرف مٲدیت، میٹیٖریلزم چھُ اَسہِ سوار گوٚمُت۔ أسۍ چھِ صرف سونٛچان مٲدی لحاظ چھِ أسۍ پرٛٮ۪تھ کُنہِ چیٖزس وٕچھان، مٲدی اینگل چھُ أسۍ پرٛٮ۪تھ کُنہِ چیٖزس، اَسہِ کَتٮ۪ن بَنہِ منفعت۔ یِمن 22 دۄہن یِمن تۄہہِ مےٚ سۭتۍ چھُو نا، یِمن 22 دۄہن منٛز ترٛٲیِو تُہۍ یہِ مٲدیت سٲرٕے، زٔمیٖن، باغات، پونٛسہٕ، بینک بیلنس، ایسایڈ کٔرِو یہِ سورُے۔ تُہۍ ؤنِو، أسۍ بیٚہمو جنتہٕ کِس باغس منٛز یِمن، انشاءاللہ یِمن۔ یہِ کوٗتاہ عظیٖم خواب گژھِ تُہُنٛد شرمندہ تعبیر۔ گژھِ نا انشاءاللہ؟ ابو بکر صدیق سُنٛد روضہٕ وٕچھِو تُہۍ، فاروق اعظم سُنٛد روضہٕ وٕچھِو، رضی اللہ عنہ۔ تُہۍ وٕچھِو سۄ جاے ییٚتٮ۪ن ابو بکر صدیق آو خلیفہٕ بناونہٕ، سقیفہ بنی ساعدہ۔ تُہۍ وٕچھِو مسجد قباء، یتھ متعلق فرموو، یُس اور گوٚو، أمۍ پَرِ 2 رکعت نماز۔ کٔژ؟ فرمووُکھ، 2 رکعت نماز پرن، اکہِ قبول عمرہُک ثواب لیکھٮ۪س اللہ تعالیٰ۔ کٔژ رکعت پرنس؟ سُہ چھُ 1.5 کلومیٹر سانہِ ڈیرٕ پٮ۪ٹھ، آسہِ کلومیٹر اکھ دوٗر۔ مےٚ باسان، اگر حٲج کرن کوٗشش، پرٛٮ۪تھ دۄہ ہیٚکن یِم عصرٕ بعد تور گٔژھِتھ 2-2 رکعت پٔرِتھ۔ پرٛٮ۪تھ دۄہ چھُ اکھ اکھ عمرہُک ثواب۔ مگر ییٚلہِ کوٗشش، نتہٕ چھِ یِم پتہٕ بِچٲرۍ بازرن لگان آوٕرۍ، واجہِ ہٮ۪نس، دُپٹہٕ ہٮ۪نس، مٲنٛز ہٮ۪نس، یِمن چھنہٕ پتہٕ فرصت میلان۔ بہٕ چھُسکھ پتہٕ بُزرگ تہِ وٕچھان، بٔڑۍ بٔڑۍ گُنچہِ ہٮ۪تھ چھِ آسان تِم۔ حٲج صٲب، یہِ کیٛاہ؟ دپان، 30 عبایا، 40 چھِ جاے نماز۔ حٲج صٲب، کرُن کیٛاہ چھُے ژےٚ اتھ؟ دپان، نہ حظ، دپان چھُ مےٚ اکھ حٲج اوترٕ، مےٚ چھُنہ عیال، یہِ ووٚن مےٚ پٔتمِس منٛز تہِ یہِ کتھ۔ دوٚپُن، نہ حظ، مےٚ چھُنہ عیال۔ مےٚ دوٚپُس، کوٗتاہ؟ دوٚپُن، نہ حظ، مےٚ مان تہٕ ژٕ سورُے گامٕے چھُ عیال۔ مےٚ دوٚپُس، تیٚلہِ چھُے ژےٚ مُبارک۔ ہاں، تیٚلہِ سار ژٕ گامَس خٲطرٕ۔ ہاں، پَتہٕ ووٚنمَس، مےٚ دوٚپُس، مگر مسلہٕ چھُ، وزن چھُے ژےٚ بَڑٕ لِمٹِڈ، ژےٚ چھُے 30-32 کِلوٗ تُلُن، اَتھ کیٛاہ کَرَکھ؟ دوٚپُن، ہَتہٕ حظ، دوٚپُن، ژےٚ نہ حظ چھے نہٕ میٛٲنۍ پَتہ، بہٕ کوٗتاہ چالاک گوس۔ دوٚپُن، مےٚ چھِ کٕمَن کٕمَن پیٖس تٲرمٕژ۔ یِم ایرپورٹ وٲلۍ کٕم گٔے؟ دوٚپُن، یِم ایرپورٹ وٲلۍ مانہِ نہٕ وۄنۍ نہ مےٚ۔ بہرحال، ییٚلہِ أسۍ ایرپورٹَس پٮ۪ٹھ وٲتۍ، أمِس اوس مےٚ کینٛہہ گایڈَنٕس کٔرمٕژ، أمۍ مون نہٕ، یہِ ووت ایرپورٹ۔ اَتہِ ما ترٛاوٮ۪ن؟ یہِ گُنچہِ تُلُکھ تہٕ یکدم لگووُکھ ڈسٹہٕ بِنَس منٛز۔ دوٚپُس، شُرتی اوس اَتہِ، دوٚپمَس، حاجی خلاص، خلاص حاجی۔ کوٚڑُن نا اَتٮ۪ن، آو مےٚ نِش، دوٚپُن، اَتھ کیٛاہ کَرو؟ مےٚ دوٚپُس، نہ، ژےٚ چھَتھ واریاہَن پیٖس تٲرمٕژ وٕنیُک تام۔ چانہِ چالٲکی تہٕ چٲنِس گاڈٕ جارَس کُس واتہِ؟ مےٚ دوٚپُس، أمِس تہِ تار پیٖس، گژھ نیر وَنُس۔ بہرحال، پَتہٕ کوٚر مےٚ تٔمِس زارٕ پار اورٕ یورٕ وغیرہ، کینٛہہ مٹیٖریل رُکووہَس تہٕ کینٛہہ ترٛووُکھ پَتہٕ۔ وَنُن چھُ مےٚ، أڑۍ چھِ آسان گُنچہِ ہے ہے، اَڑٮ۪ن نہٕ عبادتٕچ فِکرا روزان۔ یَوٕ یِم مےٚ 50 نفر سۭتۍ ٲسۍ، اگر تِمو منٛز ییٚتٮ۪ن کانٛہہ آسہِ تِہنٛدیو رِشتہٕ دارو منٛز، تِمن ؤنۍزیو، مےٚ رٔٹۍ تِم مدیٖنس منٛز سٲری اَکہِ دۄہ۔ مےٚ دوٚپمَکھ، تۄہہِ منٛز چھُس بہٕ لَبان عبادتس منٛز آیہِ کٔمی، تُہۍ چھِو نہٕ تہجدس یِوانٕے۔ یِمو ژھُن ساروٕے کلہٕ تالہٕ کُن۔ مےٚ دوٚپُکھ، تُہۍ چھِسو بہٕ وٕچھان، تُہۍ چھِسو بہٕ لَبان صرف دۄہَس سوٗکَن اَندَر، بازرَن اَندَر، مگر تُہۍ چھِو نہٕ عبادتَس منٛز آے تُہٕنٛز واریاہ زیادٕ کمزوری۔ مےٚ دوٚپُس، آز پرٛارٕ بہٕ رٲژ سٕنٛزِ 1:30 بجے آسہٕ بہٕ بۄنہٕ کَنہِ ہوٹلَس منٛز بِہِتھ، بہٕ وٕچھِ کُس کُس نیرِ تہجدَس۔ یقیٖن مٲنِو تُہۍ، برابر اوسُس بہٕ 1:30 بجے رِسیپشنَس پٮ۪ٹھ بِہِتھ۔ بہٕ چھُس پرٛاران یِمَن، اَمہِ دۄہ وٲتۍ یِم سٲری پَتہٕ تہجد پَرنہٕ خٲطرٕ۔ عبادتَس منٛز گژھِ نہٕ اَسہِ کٔمی یِنۍ۔ ما یی اِنشاءاللہ؟ أسۍ بیٚہمو سوٗقن پھیرنہِ، بازرن پھیرنہِ، پلو ہیٚنہِ، پلو بنن نہ ییٚتہِ۔ یقیٖن مٲنِو تُہۍ، بہتریٖن پلون ہٕنٛز کوالٹی چھِ کٔشیٖرِ منٛز، تتہِ چھنہٕ کوالٹی کِہیٖنۍ۔ بہتریٖن جاے نماز ہیٚکِو تُہۍ کٔشیٖرِ منٛز ہٮ۪تھ، بہتریٖن تسبیح ہیٚکِو تُہۍ کٔشیٖرِ منٛز ہٮ۪تھ، بہتریٖن کوالٹی۔ تتہِ چھُ سورُے چاینیز پروڈکٹ، انڈین پروڈکٹ، یہِ تُہۍ أنِو، سُہ چھُ سورُے ضایع، بیٚیہِ درٛوگ، بیٚیہِ چھُ ضایع۔ تسبیح یۄس ییٚتہِ 10 رۄپیَن چھُس بہٕ، لۄکٕٹ تسبیح چھَنہٕ حض ییٚتہِ یِوان، سۄ چھِ 10 رۄپیَن یِوان، زیادٕ سے زیادٕ یی سۄ 15 رۄپیہِ۔ اگر تتہِ تُہۍ أنِو، 300 کم یی نہٕ سۄ کینٛہہ۔ یۄس ٹوٗپۍ بہٕ ییٚتہِ 40 رۄپیَن چھُس نہٕ ہٮ۪وان کینٛہہ، 30 رۄپیَن چھُس بہٕ سۄ ٹوٗپۍ ہٮ۪وان، 20، 25، 30 رۄپیہِ چھِ سۄ ٹوٗپۍ، سۄ ٹوٗپۍ ہیٚیِو نہٕ تُہۍ تتہِ 250 کم کینٛہہ۔ بیٚیہِ چھُ تتہِ مارکیٹ واریاہ درٛوگ۔ کوٗتاہ درٛوگ، تُہۍ ہیٚکِو نہٕ یقیٖن کٔرِتھ کِہیٖنۍ، ہیٚکِو نہٕ یقیٖن کٔرِتھ۔ یۄس جاے نماز تُہۍ ییٚتہِ 100 یا 200 رۄپیَن ہیٚیِو، سۄ پیٚیہِ نہٕ تۄہہِ 2000 کم کینٛہہ، 1500 کم کینٛہہ۔ یہِ وَنہٕ بہٕ وُنۍ تۄہہِ اِنشاءاللہ گرِ نیرنہٕ پٮ۪ٹھ کیٛاہ کٔرِو تُہۍ، کینٛہہ، مطلب، اہم نصایح کَرٕ بہٕ تۄہہِ، یُس پَتہٕ تِمَن پٮ۪ٹھ عمل کَرِ، تٔمِس چھِ پَنٕنۍ مرضی۔ کانٛہہ کَرِ نہٕ تہٕ تٔمِس ہٮ۪کو نہٕ جبر تہِ کٔرِتھ، جبر ہٮ۪کو نہٕ کٔرِتھ کینٛہہ۔ مےٚ چھُ باسان ییٖژاہ ہن نصیحت چھا کٲفی؟ چھَنا کٲفی؟ یِژھ مجالس روزن اَسہِ تَتہِ اِنشاءاللہ دۄیہِ دۄہہِ بعد چھِ یِژھ یِژھ مجلس اَسہِ تَتہِ مُنعقد کَرٕنۍ اِنشاءاللہ۔ دٔپِو اِنشاءاللہ۔ ییٚلہِ أسۍ یَوٕ گرُپ اوس نا، یَتھ بہٕ یِمَن 50 نفرَن بہٕ سۭتۍ اوسُس، اَسہِ کٔرۍ ژور اجتماع، زٕ کٔرۍ مکس منٛز، زٕ کٔرۍ مدیٖنس منٛز۔ مےٚ چھُ باسان یہِ گرُپ چھُ مےٚ تَمہِ آیہِ، انداز چھُ مےٚ تیُتھُے باسان، مےٚ باسان أسۍ کرو اِنشاءاللہ پانٛژھ یَتھ منٛز۔ کرو نا اِنشاءاللہ؟ عشاء پٔرِتھ یُتھُے أسۍ یِوان آسو حرمِ پاک پٮ۪ٹھ کھٮ۪تھ چٮ۪تھ، أکسٕے کمرس منٛز جمع گژھُن 10 10 15 15 منٹ، یہِ گژھِ روزُن، چھُنا ٹھیٖک اِنشاءاللہ؟ آ، یہِ روزِ جٲری اِنشاءاللہ المستعان۔ بیٚیہِ تھٲیزیو تُہۍ کمر کٔسِتھ، کیازِ تۄہہِ چھُنا بہٕ سۭتۍ اِنشاءاللہ۔ مکس منٛز تہٕ مدیٖنس منٛز گژھِ نہٕ کانٛہہ سِنگل جاے تہِ روزٕنۍ سۄ یوٚت نہٕ أسۍ گژھو۔ کٕہٕنۍ جاے گژھِ نہٕ روزٕنۍ، مگر اتھ چھِ تُہنٛدِ کوآپریشنٕچ ضروٗرت۔ کیازِ کینٛہن جاین آسہِ تۄہہِ transport available free of cost، کینٛہن جاین آسہِ اَسہِ پیدل گژھُن، زیادٕ نہٕ کینٛہہ، کِلوٗمیٖٹر تام آسہِ پیدل گژھُن۔ یِمن جاین چھُنہ گژھُن؟ تِمن جاین واتو أسۍ اِنشاءاللہ۔ أسۍ روزِ نہٕ کٕہٕنۍ تہِ جاے سۄ یۄس أسۍ ترٛاوو پتھ کُن اِنشاءاللہ۔ ٹھیٖک چھا اِنشاءاللہ؟ رب العالمین کٔرِنو یہِ سفر قبوٗل۔ اصل چھُ، مےٚ ووٚن نا گۄڈے، اصل کیٛاہ چھُ، مقصد کیٛاہ چھُ؟ مقصد چھُ قبوٗلیت۔ پونٛسہٕ خرچاوُن چھُنہٕ، یہِ چھُنہٕ معاملہٕ بوٚڑ۔ آ، ییٚتہِ چھِ دُبے گژھان لُکھ، تِم چھِ لچھِ بوٚد رۄپیہِ خرچاوان۔ ییٚتہِ چھِ مُراشس گژھان لُکھ، تِم چھِ اربہٕ بوٚد رۄپیہِ خرچاوان۔ پونٛسہٕ خرچاوُن چھا تعجب؟ کٕہٕنۍ تعجب چھُ۔ تعجب کیٛاہ چھُ؟ تعجب چھُ یہِ پونٛسہٕ خرچٲوِتھ گوٚژھ اللہ تعالیٰ اتھ پونٛسس قبوٗلیت۔ چھُنا؟ یُس یہِ تُہُنٛد پونٛسہٕ چھُنا، یہِ تہِ چھُ قبوٗلٕے۔ یہِ پونٛسہٕ تہِ چھُ قبوٗلٕے۔ کیٛازِ؟ مےٚ چھِ واریاہ صاحب وٕچھمٕتۍ، یِم اربہٕ بٔدۍ آسان، مِلیٖنیر آسان۔ تِم آسان مسجد منٛز، مسجد منٛز چھُ مولوی صٲب کُنہِ ساتہٕ کران اعلان، ہے مسجد دِیِو چندٕ، رۄپیہِ 10 دِیِو۔ یہِ شخص چھُ آسان مِلیٖنیر، أمِس چھُ آسان لچھِ بوٚد رۄپیہِ، چندس تہِ چھُس آسان رۄپیہِ لچھا۔ ییٚلہِ مسجد ہُنٛد مُنتظم کھڑا گژھان مسجد چندٕ جمع کرنہٕ خٲطرٕ، أمِس چھُ لچھ آسان چندس، مگر أمِس چھُنہٕ اللہ تعالیٰ 10 رۄپیہِ دِنُک توفیٖق دِوان۔ اتھ برعکس چھُ أمۍ سٕے لرِ آسان ریڈٕ موٚزوٗر، أمِس چھُ 50 آسان چندس، یہِ چھُ یِمے 50 تُلان ترٛاوان کتھ؟ أمِس چھُنہٕ لچھ ٲسِتھ توفیٖقٕے، أمۍ سُنٛد پونٛسے چھُنہٕ قبوٗل، ییٚمِس چھِ 50، أمِس چھِ یِم 50 کیٛاہ؟ یُس یہِ گرُپ چھُنا، یتھ منٛز چھِ اَسہِ کینٛہہ تِم تہِ، کینٛہہ چھِ تِم تہِ یِم نرِ موٚزوٗر چھِ۔ یقیٖن مٲنِوا تُہۍ؟ مےٚ چھُ یتھ منٛز اکھ دوس، سُہ چھُ ڈرایوری کران ییٚتھۍ گرُپس منٛز، ناو ونہٕ نہٕ بہٕ تٔمۍ سُنٛد کینٛہہ۔ تٔمۍ چھُ 100 100 رۄپیہِ جمع کوٚرمُت، 500 500 رۄپیہِ جمع کٔرمٕتۍ۔ تٔمۍ ییٚلہِ مےٚ اوترٕ پونٛسہٕ دِتۍ، تِم ٲسۍ ؤٹِتھ سٲری پونٛسہٕ، دراصل ٲسۍ تٔمۍ 500 500 رۄپیہِ سۄمبرٲومٕتۍ۔ ییٚتھۍ گرُپس منٛز چھِ بیٚیہِ حٲجۍ زٕ، یقیٖن مٲنِو تُہۍ، تِمو کٕنۍ زٔمیٖن یہِ گژھنہٕ خٲطرٕ۔ تما چھُوا وٕچھان؟ تِمو کیٛاہ کٕنۍ؟ تِمو کٕنۍ 2 مرلہٕ زٔمیٖن بٲژو دۄیو، مگر دوٚپُکھ أسۍ واتو حرمین۔ اللہ تعالیٰ کٔرِن تِہُنٛد تہِ قبوٗل، تُہُنٛد تہِ کٔرِن قبوٗل، اَسہِ سارنٕے ہُنٛد کٔرِن سفر قبوٗل۔ بڑٕ مُدبِر روٗزِو۔ انشاءاللہ آسہِ تُہنٛدِ خٲطرٕ واریاہ آسٲنی۔ بیٚیہِ تھٲیزیو مانُن تہٕ زانُن۔ ییٖژاہ ہن وَنو، تہِ ہن کٔرۍزیو۔ یہِ وَنو، کٔرۍزیو نہٕ کینٛہہ، تہِ کٔرۍزیو نہٕ۔ ٹھیٖک چھا انشاءاللہ؟ اللہ تعالیٰ تھٲینو سلامت تُہۍ سارنٕے، تہٕ اللہ تعالیٰ تھٲیِن اَسہِ تہِ سلامت۔ تہٕ یہِ ٲس سفرٕ کہِ حوالہٕ کینٛہہ چیٖز۔ وۄنۍ وَنہٕ بہٕ کینٛہہ تِم اہم چیٖز یِم تۄہہِ سفرس منٛز ضروٗرت لگن۔ برابر گرِ پٮ۪ٹھ ایئرپورٹ تام، ایئرپورٹ پٮ۪ٹھ برابر توٚتام یوٚتام سون عمرہ مُکمل۔ یہِ وَنہٕ بہٕ مۄختصر کینٛہن مِنٹن اندر۔ أزِچ یہِ مجلس کرہون جلد جلد اختتام، تِکیازِ دۄہ تہِ چھِ لۄکٕٹۍ تہٕ اَسہِ تہِ چھِ پروگرامن بیٚیَن جاین واتُن۔ انشاءاللہ چھُ اَسہِ 19مہِ نیرُن، چھُنا؟ سرینگرٕ پٮ۪ٹھ چھُ اَسہِ دۄن گرُپن منٛز نیرُن۔ دہلی پٮ۪ٹھ چھُ تَتہِ، باقٕے چھُ سورُے سفر سون کُنُے، جہازٕ تہِ کُنُے، سورُے چھُ کُنُے۔ سرینگرٕ پٮ۪ٹھ چھُ اَسہِ 35 نیرُن گۄڈٕ الگ 1 بجہِ، 1 بجے 25 منٹ چھُ نیرُن تَمہِ پتہٕ باقین نفرن۔ 10-15 نفر یِم أسۍ باقٕے چھِ، تِم نیرن 1 بجے، 25 منٹن ہٕنٛز چھِ فرق۔ یُتھُے أسۍ دہلی ایئرپورٹ واتو، أسۍ پرٛارو باقین پننٮ۪ن ساتھین۔ یتھ منٛز چھنہٕ جلد بٲزی، عجلت چھنہٕ ییٚمۍ سفرن مٲنمٕژ کینٛہہ، بامبر چھنہٕ ییٚمۍ سفرن مٲنمٕژ۔ مےٚ چھِ کینٛہہ حٲج وٕچھمٕتۍ بامبرٮ۪ل آسان، عجلت پسند آسان۔ جہازٕ منٛز بۄن وسنٕے، پَیی نہٕ آسان گژھُن کوٚت، مگر تیٚلہِ تہِ دَپان، نہ، مےٚ چھِ سٲرٕے پتہ۔ پتہ نہٕ آسان۔ أسۍ چھِنہ پنُن پان زیادَے گاٹُل سمجھان۔ مےٚ وَنیٛاو اَکہِ دۄہ أکِس حٲجِس، مےٚ دوٚپمَس، حٲج صٲب، یہِ کارڈ تھاو لگے بلاے نٲلۍ، یِنہٕ پرابلم گژھی۔ دوٚپُن، بہٕ حظ چھُس گاٹُل، بہٕ چھُس ستن سمندرن ہُنٛد آب یِمہٕ چٮ۪تھ۔ ٹھیٖک؟ یہِ ووٚن مےٚ لاسٹ ٹایم تہِ ووٚن مےٚ یہِ۔ دوٚپُن، ستن سمندرن ہُنٛد یِمہٕ بہٕ آب چٮ۪تھ، بہٕ چھُس گاٹُل۔ مےٚ دوٚپُس، ٹھیٖک۔ ییٚلہِ یہِ ہوٹلہٕ منٛز نٮ۪بر درٛاو، کارڈ ما چھُ سۭتی؟ حوج گوٚو دۄن دۄہن غٲبٕے۔ أمِس چھِ خانٛدارِنۍ تہٕ ہمشیر سۭتۍ، تِم آیہِ مےٚ نِش، مولوی صٲب، أمۍ سٕنٛدِ خانٛدارنہِ کھیوٚو نہٕ کِہیٖنۍ، أمۍ ہیوٚت وَدُن۔ دوٚپُن، نہ حظ، سُے روو۔ مےٚ دوٚپُس، سُہ حظ چھُ گاٹُل، تٔمۍ چھُ ستن سمندرن ہُنٛد آب چوٚمُت، سُہ راوِ نہٕ۔ ترٛووُم آرام، دۄہ گُزریو۔ بیٚیہِ دۄہ آیہِ أمۍ سٕنٛز خانٛدار، دوٚپُن، ہتہٕ حظ، سُہ نَے چھُنہٕ نوٚنُے۔ مےٚ دوٚپُس، نہ حظ، مےٚ ژےٚ راتھ تہِ ووٚنُے، سُہ چھُ گاٹُل۔ تٔمۍ 50 نفرن منٛز اقرار کوٚر، بہٕ چھُس گاٹُل، بہٕ راوٕ نہٕ۔ سُہ چھُ چالاک، کُن گژھِ نہٕ۔ دوٚیِم دۄہ تہِ گوٚو اوٗرۍ۔ ترٛیٚیِمہِ دۄہ چھُ مےٚ شُرتی اکھ کران فون، دوٚپُن، تُہُنٛد حوج چھُ، یہِ چھُ شارع ابراہیم خلیل چھُ تَتہِ روڈ اکھ، دوٚپُن، یہِ چھُ شارع ابراہیم خلیلس پٮ۪ٹھ 2 دۄہ ہٮ۪تھ فاقے، یہِ کٔرِہُن ییٚتٮ۪ن، یہِ کٔرِہُن رِسیٖو۔ گوس بہٕ، بہٕ چھُس أمِس وٕچھان، نہ حظ، أمِس چھِ وٕٹھ گٔمٕتۍ خۄشِک۔ أمِس چھُس بہٕ پتہٕ کنہِ بِہِتھ، بہٕ چھُس نہٕ أمِس وَنان کِہیٖنۍ۔ ییٚلہِ 2-5 مِنٹ گٔے، یہِ چھُ گۄڈٕ اکھ نظر یُکُن ترٛاوان، اکھ نظر یُکُن ترٛاوان، بھیٖڑ چھِ زیادٕ۔ أمِس تھوٚو مےٚ پھیٚکِس پٮ۪ٹھ نٔر، مےٚ دوٚپُس، حٲج صٲب، ژٕ چھُکھ گاٹُل، رایَکھ نہٕ ژٕ، کٔژَن سمندرن ہُنٛد آب چوٚتھ ژےٚ؟ دوٚپُن، ہے، مےٚ حظ گٔے غلطی، مےٚ دِیِو معٲفی۔ ٹھیٖک چھُ، اَتہِ چھُنہٕ گاٹہٕ جار چھُنہٕ ہاوُن۔ اَتہِ چھُ بَڑٕ روزُن بَڑٕ مُدبِر، وَنو یہِ ہن تہِ ہن کَرو اِنشاءاللہ، ٹھیٖک چھا؟ تۄہہِ منٛز چھِ واریاہ تِم یِم الحمدللہ مطلب اعلیٰ مقامن پٮ۪ٹھ چھِ روٗدمٕتۍ۔ ییٚتٮ۪ن چھِ، یِم چھِ مےٚ والدِ محترم۔ ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ نا، أسۍ ییٚلہِ پران ٲسۍ، یِہُنٛد اوس ساروی کھۄتہٕ زیادٕ اَسہِ اِمپرٛیشن آسان۔ ساروی کھۄتہٕ زیادٕ یِمو چھِ أسۍ رٔچھمٕتۍ تہِ، ہیٚچھنٲومٕتۍ تہِ، پرنٲومٕتۍ تہِ۔ یِم چھِ واریاہ بٔڑِس عہدس پٮ۪ٹھ آمٕتۍ رِٹایَر۔ اللہ تعالیٰ کٔرِنۍ یِمن حفاظت۔ تہٕ اَمہِ کھۄتہٕ مطلب یَتھ منٛز آسن یِتھی واریاہ نفری، یِم نا بڑٮ۪ن بڑٮ۪ن مقامن پٮ۪ٹھ چھِ روٗدمٕتۍ، یِمو سفر چھُ کوٚرمُت زندگی منٛز، یِمو دُنیا وٕچھمُت تہِ چھُ۔ مےٚ چھُ ییٚمہِ سایڈٕ پنُن برادر جاوید صٲب بِہِتھ۔ یِم چھِ وٕنکیٚس تہِ الحمدللہ بٔڑِس پوسٹس پٮ۪ٹھ۔ پریزنٹس منٛز یِمن چھِ واریاہ سٔروِس وۄنۍ رِمینِنگ، یِمن کوٚر صحت اعتبار آزمٲیی یِم اللہ تعالیٰ ہن، یِمن چھُ ریش توے گوٚمُت زیادٕ سفید۔ اللہ تعالیٰ کٔرِنۍ وۄنۍ یِمن شفاء کاملہ۔ تِہِنٛدۍ والدِ محترمن تہِ چھُس بہٕ واریاہ زیادٕ روچھمُت، تٔمِس اوسُس بہٕ ابہٕ وَنان۔ تہٕ کینسر سۭتۍ گُزرے تِم، اللہ تعالیٰ کٔرِنۍ تِمن مغفرت، لرِ لرِ کٔرِنکھ جنت عطا۔ یِتھے پٲٹھۍ چھِ میٲنۍ مطلب پنٕنۍ گرِکۍ چھِ مےٚ، ترٛےٚ نفر چھِ اَسہِ گرِکۍ تہِ۔ مطلب یِم چھِ بڑٮ۪ن بڑٮ۪ن جاین پٮ۪ٹھ روٗدمٕتۍ، مگر یہِ چھُ تیُتھ سفر، اَتہِ چھُنہٕ نہ گاٹہٕ جار چلان، نہ چھِ قٲبلیت چلان، اَتہِ چھُ قٲبِل نفر تہِ راوان کُنہِ ساتہٕ۔ اَتہِ چھُ قٲبِل نفرن تہِ چھُنہٕ اَتہِ فِکرِ تران کینٛہہ، أسۍ کَتہِ؟ کعبس چھُ 150، 200 دروازٕ۔ اہن حظ، درٛاو اَکہِ دروازٕ، حوج یہِ کوٚت گوٚو، وۄنۍ کَتہِ چھِ پتہ؟ اَمی موٗجوٗب چھُ حٲجِس بڑٕ، أمِس چھُ بڑٕ محتاط روزُن۔ اَکہِ لٹہِ چھُ أمِس اَسہِ سۭتۍ مطلب تھاوُن اَتھ حظ، یُن کپٲرۍ، گژھُن کپٲرۍ، کیٛاہ چھُ کرُن۔ پتہٕ انشاءاللہ یِم باقٕے دۄہ آسن، تِمن کرِ یہِ سفر۔ انشاءاللہ۔ مگر گۄڈے چھِنہٕ یِم چیٖز کرٕنۍ۔ کینٛہہ چھِ مےٚ گۄڈے وٕچھمٕتۍ، گۄڈٕنِکے دۄہ چھِ مےٚ أڑۍ حٲج وٕچھمٕتۍ، وُنہِ چھُ آسان کعبہٕ واتنَے، یَتھ حظ جاے نمازے چھِ۔ یَوٕ چھُس بہٕ کعبس منٛز، یہِ چھُ یَوٕچ کَتھ۔ اَمہِ برونٛہہ تہِ گٔے یِم واریاہ لَٹہِ یِم قٕصہٕ۔ یَوٕچ عمرہ مۄکلوو اَسہِ کٔرِتھ، أسۍ گٔے ہوٹلَس منٛز، غذا کوٚر تناوُلٕے یوت۔ اَمہِ دۄہ اوس جمعہ تہِ، پٮ۪ٹھٕ پیوٚو جمعہ پَرُن۔ جمعہ پَتہٕ کھیوٚو غذا، مےٚ دوٚپ وۄنۍ کَرو آرام، عمرہ تہِ کوٚر، سفر تہِ چھُ ژوٚٹمُت، یَپٲرۍ پوٚر وۄنۍ جمعہ تہِ، اَتہِ گٔے تھکاوَٹ، وۄنۍ کَرٕ بہٕ آرام۔ مےٚ آو اَکھ خۄش، دَپان چھُ، نہ حظ، مےٚ چھِ جاے نماز ہیٚنۍ۔ مےٚ دوٚپُس، ہے حٲج صٲب، وُنہِ گٔیی نہٕ ژےٚ گرِ پٮ۪ٹھ نیٖرمٕتِس 8 گھنٹہٕ تہِ کِہیٖنۍ، اورٕ وُنہِ کَتہِ کَرٮ۪کھ ژٕ شاپِنگ؟ اَسہِ چھِ عجلت، عجلت چھَنہٕ اَتھ منٛز تھاوٕنۍ۔ واللہ چھُسو وَنان، یہِ تہِ تۄہہِ اَنُن چھُو نا، یِمَن پھیٚکٮ۪ن پٮ۪ٹھ تُلہٕ بہٕ سُہ سورُے۔ اگر مےٚ اللہ تعالیٰ تُہٕنٛز خدمت قبوٗل کَرِ، اگر مےٚ اللہ تعالیٰ تُہٕنٛدۍ بوٗٹھ تھاوٕنۍ، توٚت تُلٕنۍ نہٕ قبوٗل کَرِ نا، سُہ چھُ میٛانہِ خٲطرٕ خبر کیٛاہ۔ تُہۍ بِہزیو سٲری، یہِ ووٚن مےٚ اوترٕ تہِ، تۄہہِ تہِ وَنہو۔ تُہۍ بِہزیو سٲری سایڈَس، تۄہہِ دِمو بہٕ سارنٕے بیگ تُلِتھ۔ بہٕ تُلہٕ پانَے سارنٕے ہِنٛدۍ بیگ، مےٚ پیٚیہِ نہٕ کانٛہہ فرق تَمہِ سۭتۍ۔ اللہ تعالیٰ لیکھِ مےٚ اجر۔ أسۍ گژھو خادم اَتھ منٛز بَنٕنۍ۔ کامیاب گژھنہٕ خٲطرٕ چھِ زٕ شرط، یا تہِ چھُ مہاجر بَنُن، یا تہِ چھُ انصار بَنُن۔ یَتھ منٛز بَنو أسۍ انصار انشاءاللہ۔ أسۍ بَنو مددگار أکِس اکھ سٕنٛدۍ۔ اَسہِ منٛز چھِ واریاہ ماجہِ سۭتۍ، یِم ہیٚکن نہٕ بیگ تُلتھٕے۔ یِمے جوان چھِ، أسۍ کیٛاہ دِمو یِمن؟ اَسہِ کیٛاہ گژھِ؟ بیگ چھُنہ تُلنہٕ تُلنَے۔ أسۍ دِمو یِمن بیگ تُلِتھ، پرواے کیٛاہ چھُ؟ ییٚتہِ پٮ۪ٹھ چھُ یوٚتام بیگ دیُن تُلِتھ، اَتھ منٛز چھا کینٛہہ طوالت اَسہِ؟ پنٕنۍ بُزرگ پکناوکھ أسۍ سۭتۍ، اَسہِ چھا طوالت اَتھ منٛز کینٛہہ؟ کِہیٖنۍ چھَنہٕ طوالت۔ 100 بٔدۍ نفر چھِ مےٚ کرنٲومٕتۍ عمرہ یِکوٹے، گروپن منٛز چھِ مےٚ کرنٲومٕتۍ، 50 نفر ٲسۍ مےٚ یَوٕ، 50 منٛز چھُ صرف اکھ حوج یَوٕ گوٚمُت اَسہِ مِس، تٔمۍ تہِ کٔر پنٕنۍ غلطی بُزرگن أکۍ، سُہ روو، پتہٕ لوٚب اَسہِ بیٚیہِ دۄہ سُہ۔ باقٕے کوٚر اَسہِ الحمدللہ ساروٕے أکِس جماعتس منٛز کوٚر اَسہِ عمرہ۔ ییٚلہِ یَتھ منٛز تہِ اَسہِ سۄے کوآپریشن روزِ، یِم أسۍ یَتھ منٛز مرد حضرات چھِ، پننہِ ماجہِ ہمشیر رٹوکھ درمیانس منٛز، أسۍ تھاوو یِتھ پٲٹھۍ اَتھٕ بنٛد، یِکوٹے پکو أکِس ڈسپلنس منٛز، عمرہ کرُن کوٗتاہ سہل تہٕ آسان گژھِ، واریاہ سہل تہٕ آسان گژھِ۔ مےٚ چھُ یقیٖن انشاءاللہ اَتھ پٮ۪ٹھ کرو أسۍ عمل بفضل اللہ۔ 19مہِ چھُ اَسہِ گرِ نیرُن۔ فلایٹ چھِ اکھ 1 بجہِ، بیٛاکھ چھِ 1 بجے 25 منٹ۔ گوٚو اکھ، یِم أسۍ 35 نفر چھِ، تِم واتن دہلی 25 منٹ ہُنٛدِ کھۄتہٕ برونٛہہ۔ یِژٕے گژھِ فرق۔ أسۍ پرٛارو تِمن دہلی نِش، تتہِ پٮ۪ٹھ کرہوکھ تِم رِسیٖو۔ باقٕے چھُ سورُے سفر یورٕ تورٕ اَسہِ پتہٕ کُنُے أکسٕے جہازس منٛز انشاء اللہ۔ تہٕ یِم گۄڈٕنِکۍ 35 چھِ، تِمن چھُس بہٕ پانہٕ سۭتۍ۔ تَمہِ پتہٕ چھُ اَسہِ امتیاز صٲب، یِم باقٕے آسن اَسہِ باقٕے حضرات، یُس اَسہِ 1 بجے 25 منٹ فلایٹ نیرِ، تِمن آسہِ امتیاز صٲب سۭتۍ، یا گۄڈٕنِکِسٕے آسہِ امتیاز صٲب سۭتۍ، دوٚیمِس آسہٕ بہٕ پانہٕ سۭتۍ۔ ٹھیٖک چھا انشاءاللہ؟ گرِ ییٚلہِ تُہۍ نیٖرِو، سفرٕچ پٔرِو تُہۍ زٕ رکعت۔ کٔژ رکعت؟ یِم زٕ رکعت چھَنہٕ محلہٕ مسجدِ منٛز پرنہِ۔ کٔشیٖرِ منٛز چھُ عادت، ییٚلہِ ییٚتہِ حوج نیران، سُہ چھُ گامس کران جمع۔ تَتھ ژٕ چھُکھ رۄب سٕنٛدِ رضا باپتھ نیران۔ حج تہٕ عمرہ چھِ کٔمۍ سٕنٛدِ خٲطرٕ؟ للہ۔ الحج والعمرۃ للہ۔ حج تہٕ عمرہ کٔمۍ سٕنٛدِ خٲطرٕ؟ مےٚ کیٛاہ اعلان کرُن؟ ییٚتہِ چھُ حوج نیران، گۄڈٕ پرٕ بہٕ محلہٕ مسجدِ منٛز نٮ۪ماز۔ نہ، یہِ پرِ سفرٕچہِ آسٲنی خٲطرٕ زٕ رکعت۔ کٔژ رکعت؟ تِم پرِ پننِس گرس منٛز ژوٗرِ ژھیٚپہِ۔ اَسہِ کیٛاہ گامس وَنُن؟ ژوٗرِ ژھیٚپہِ، رۄبا، یہِ سفر بنٲوزِم سہل تہٕ آسان۔ محلہٕ مسجدِ منٛز نہٕ۔ ہاں، ییٚلہِ پتہٕ واپس یی انسان سفرٕ پٮ۪ٹھ، پتہٕ چھُ سُنت۔ رسول کریم صلی اللہ علیہ وسلم ٲسۍ کٔژ رکعت پران محلہٕ مسجدِ منٛز؟ تِم ٲسۍ مسجد نبویس منٛز زٕ رکعت پران۔ اورٕ یِوُن پرن یِم پتہٕ پننہِ مسجدِ منٛز گۄڈٕ زٕ رکعت، ادٕ اژن پنُن گرٕ۔ سُہ چھُ سُنت۔ سفرٕچ آسٲنی خٲطرٕ دعا منٛگان منٛگان نیٖرِو تُہۍ۔ دعا پٔرِو گرِ نیرنہٕ وِزِ، بسم اللہ توکلت علی اللہ، لا حول ولا قوة الا۔ ٹھیٖک چھا انشاءاللہ؟ یہِ دعا چھا سارنٕے یاد؟ ماجو ہمشیرو، تۄہہِ چھا یاد؟ لا حول ولا قوة الا۔ گاڑِ منٛز گٔژھِو سوار، سفرُک دعا، سُہ چھُنہ عام دۄہ تہِ پرُن، سُہ چھُنہٕ أزۍ یوت پرُن، سُہ چھُ عام دۄہ۔ بہٕ ونہٕ یہِ دعا، یہِ چھُنہٕ عمرُک حصہٕ، یہِ مےٚ وُنیُک تام، یہِ چھُنہٕ عمرُک حصہٕ کینٛہہ۔ ٹھیٖک چھا؟ سفرُک دعا چھُ، سبحان الذی سخر لنا هذا وما كنا له مقرنين وإنا إلى ربنا لمنقلبون۔ اللهم إنا نعوذ بك من سفرنا هذا البر والتقوى ومن العمل ما ترضى۔ اللهم هون علينا سفرنا هذا واطو عنا بعده۔ اللهم أنت الصاحب في السفر والخليفة في الأهل۔ اللهم إنا نعوذ بك من وعثاء السفر وكآبة المنظر وسوء المنقلب في المال والأهل۔ یہِ چھُ سفرُک دعا، یہِ ٲسۍزیو عام تہِ پران۔ اگر نہٕ یاد آسہِ، تیٚلہِ ٲسۍزیو پران سبحان اللہ، الحمدللہ، اللہ۔ ٹھیٖک چھا انشاءاللہ؟ ییٚتٮ۪ن چڑٲے آسہِ یِوان، تتٮ۪ن گژھِ پرُن اللہ اکبر۔ ییٚتٮ۪ن اُترٲے آسہِ یِوان، تتٮ۪ن گژھِ پرُن سبحان اللہ۔ ٹھیٖک چھا انشاءاللہ؟ وٲتِو تُہۍ ایئرپورٹ۔ کوٚت وٲتِو؟ ایئرپورٹ أژوا تُہۍ پانے اندر کِنہٕ اَسہِ پرٛٲرِو؟ آ، کیٛاہ کٔرِو؟ ایئرپورٹ اَژِ نہٕ کٕہٕنۍ حوج اندر، سٲنۍ پوٗرٕ جماعت آسہِ۔ یۄس تہِ خلافہ گروپٕچ جماعت چھِ، سۄ آسہِ سٲرٕے تۄہہِ ایئرپورٹس پٮ۪ٹھ پرٛاران۔ تتٮ۪ن آسہِ بینر سون لٔگِتھ۔ تُہۍ چھِو أتھۍ بینرس نِش جمع گژھُن۔ اتٮ۪ن کٔرِو تُہۍ پنٕنۍ پنٕنۍ فایل رِسیٖو۔ کۄس فایل؟ ٹکٹ وغیرہ دِمو أسۍ تۄہہِ وٕنکیٚسٕے سورُے۔ پاسپورٹ تہٕ ویٖزا ہٮ۪کو نہٕ أسۍ وٕنکیٚس دِتھ۔ یہِ چھِنہٕ أسۍ ہٮ۪کان دِتھ، نہ چھُ اَسہِ یہِ شیڈوٗل آسان کہِ أسۍ کیٛاہ ہٮ۪کو تۄہہِ یہِ برونٛہہ دِتھ۔ ما ہٮ۪کو دِتھ؟ یہِ چھُنہٕ روٗل، چھُنہٕ یہِ۔ تُہُنٛد پاسپورٹ تہٕ ویٖزا رٔٹِو تُہۍ، سُہ آسہِ فایلہِ منٛز پیک، پنُن پنُن ناو آسہِ فایلہِ لیکھِتھ۔ پنٕنۍ پنٕنۍ فایل چھِ سٲنِس جماعتس نِش تتٮ۪ن رِسیٖو۔ تتٮ۪ن آسن سٲری سٲنۍ نفر، یِم تُہۍ کھڑا چھِو وٕچھان، یِم سٲری آسن تتٮ۪ن کھڑا۔ ژور پانٛژھ نفر، یِم آسن تۄہہِ فایل پِلناوان۔ أتی کرن یِم سٲرسٕے جمٲژ جمع، توٚتام یوٚتام بہٕ واتہٕ۔ بہٕ کرٕ کوٗشِش تۄہہِ برونٛہہ واتنٕچ، مگر مےٚ چھُ اکھ مسلہٕ اکھ، بہٕ چھُس سُستہٕ انسان۔ مُمکِن چھُ مےٚ ہیٚکہِ لیٹ تہِ، مےٚ ہیٚکن 10-15 منٹ تُہنٛدِ کھۄتہٕ لیٹ گٔژھِتھ۔ بہٕ واتہٕ ایئرپورٹ یا تۄہہِ برونٛہہ یا تۄہہِ پتہٕ 10-15 منٹ۔ تُہۍ ٲسِو نا پرٛاران انشاءاللہ۔ امہِ پتہٕ اژو أسۍ اندر۔ اتے پٮ۪ٹھ گژھِ سون سفر شروع۔ ییٚلہِ أسۍ اندر اژو، أتی وٕچھٕ بہٕ، مےٚ چھُ تران دوٗرے مزاج فکرِ۔ اللہ تعالیٰ ہن چھُ اکھ، بہٕ وَنہٕ، یہِ چھُ صفت چھا رۄبن دیُتمُت کیٛاہ؟ مےٚ چھُ نبض شناس چھُس بہٕ، نبض چھُ مےٚ یِوان سمجھ کہِ یہِ نفر کیٛاہ کرِ سفرس منٛز۔ اوترٕ کٔر مےٚ أکِس متعلق پیشن گویی، پریڈکشن کٔر مےٚ، یہِ کیٛاہ سا کرِ پوٗرٕ سفرس منٛز پریشٲنی۔ ووٚنُم تہِ تتھ جمٲژ، مےٚ دوٚپُکھ، یہِ کَرِوٕ تۄہہِ یہِ حوج پریشٲنی۔ دوٚپُکھ، کیٛازِ؟ یہِ چھُ اصوٗلی، یہِ چھُ مین آف پرنسپلز۔ مےٚ دوٚپُکھ، نہ، یاد تھٲیزیو، یہِ تُلِوٕ تُہۍ سٲرسٕے سفرس منٛز پریشٲنی۔ اور ییٚلہِ أسۍ تورٕ واپس آے، تِہُنٛد گروپ لیڈر چھُ مےٚ ونان، دوٚپُن، أکی صاحبن کوٚرُس بہٕ سفرس منٛز پریشان، سُہ گوٚو یہِ۔ دوٚپُن، ہن، ژےٚ کتہِ آوُے سمجھ؟ مےٚ دوٚپُس، یہِ وٕچھ مےٚ ایئرپورٹ پٮ۪ٹھے۔ یہِ وٕچھ مےٚ پنٕنۍ کٲم عجلت سان کران، باقین نہٕ سنان کینٛہہ۔ سُہ وٕچھ مےٚ بیگ تُلان تہٕ ژلان۔ مےٚ دوٚپُس، یہِ کٔری ژےٚ ساروی کھۄتہٕ زیادٕ پریشٲنی ایئرپورٹن پٮ۪ٹھ، بیٚیہِ ہوٹلن منٛز، اور تٔمی ٲس تٔمِس پریشٲنی کٔرمٕژ۔ أتی پٮ۪ٹھ چھُ سون سفر شروٗع۔ گۄڈٕ کرو أسۍ بورڈنگ، أسۍ کرو یِکوَٹہٕ بورڈنگ۔ پنٕنۍ پنٕنۍ فیملی گژھِ پننہِ پننہِ سیٖٹہِ پٮ۪ٹھ۔ گوٚژھ نا جہازس منٛز تہِ روزُن، یہِ چھُنہ پتہٕ مسلہٕ بنان۔ یَوٕ چھُ مےٚ کران جاوید صٲبس اکھ فون، نہ حظ، تٔمۍ سُنٛد خانٛدار کران فون، نہ بچہِ تِہُنٛد، دپان مول چھُ مےٚ برونٛہہ کنہِ، موج چھِ مےٚ پتہٕ کنہِ۔ مےٚ دوٚپمَس، اہن حظ، وۄنۍ کَتہِ چھِ مےٚ یہِ پانَس تام؟ یہِ چھا بس؟ سیٖٹ بدلاوناو بہٕ۔ اَتہِ چھِنہٕ سیٖٹ بدلُنُک آسان چانس۔ یا تہِ اوس یِمن یِکوَٹَے بورڈِنٛگ، یِمن چھِ غلطی گٔمٕژ۔ ییٚلہِ أسۍ بورڈِنٛگ یِکوَٹَے کرو، سٲری یِن یِکوَٹَے، أکسٕے جایہِ یِمو أسۍ سٲری۔ جہازس منٛز تہِ کرو اَسُن گِنٛدُن اِنشاء اللہ، ییٚلہِ أسۍ یِکوَٹَے آسو۔ جہازس منٛز تہِ پھیرو تۄہہِ نِش، ہے، ترٛیش ما کٲنٛسہِ ضوٚرتھ؟ ہے، حاجو، کٲنٛسہِ ما اَتہِ کھٮ۪نہٕ خٲطرٕ کینٛژھا؟ پانہٕ ؤنۍ کرو نا اِنشاءاللہ، سفر چھُنا طویل، 4-5 گھنٹہٕ چھُ جہازس منٛز بِہُن۔ أسۍ ییٚلہِ کولیکٹِو بورڈِنٛگ کرو، یِکوَٹَے کرو بورڈِنٛگ، مےٚ چھُ اُمید، بہٕ ییٚلہِ برونٛہہ برونٛہہ پکہٕ، تُہۍ پٔکِو پتہٕ پتہٕ اِنشاءاللہ۔ مےٚ ووٚن تۄہہِ گۄڈٕ، مےٚ چھِ یتھ منٛز والدِ محترم، برادر، پنٕنۍ فیملی، باقٕے تُہۍ، ہوٚتٮ۪ن چھَم ہمشیر، تُہۍ باقٕے سٲری اتھ منٛز، تُہۍ چھِو مےٚ سٲری کُمبہٕ، تُہۍ چھِو سٲری مےٚ کینٛہہ زِٹھۍ، تُہۍ چھِو میانہِ کھۄتہٕ اعلیٰ تہٕ بالا، بہٕ لبہو نہٕ تۄہہِ بوٗٹھ تُلنس تہِ۔ نہ، یقیٖن مٲنِو تُہۍ، بہٕ چھُس پننہِ عملہٕ وٕچھِتھ ونان، مےٚ چھُنہٕ سُہ ویلیوٗوٕے تۄہہِ برونٛہہ کنہِ، مگر مہربٲنی کٔرِتھ مےٚ کٔرۍزیو برداش یِمن دۄہن تُہۍ۔ ٹھیٖک چھا؟ میون مِزاج کٔرۍزیو برداش، مےٚ کٔرۍزیو تُہۍ برداش۔ یِمن 10-15 دۄہ لگن تۄہہِ مےٚ سۭتۍ، 10-20 دۄہ، 22 دۄہ چھِو تُہۍ مےٚ سۭتۍ، مےٚ کٔرۍزیو برداش مہربٲنی کٔرِتھ۔ ٹھیٖک چھا؟ بہٕ دپہو تۄہہِ پتہٕ پتہٕ پٔکِو، مہربٲنی کٔرِتھ روٗزِو پتہٕ پتہٕ۔ ییٚلہِ تُہۍ مےٚ پتہٕ پتہٕ پٔکِو، یِکوَٹَے کرٕ بہٕ سارنٕے بورڈِنٛگ، ساروی کھۄتہٕ ٲخرس پٮ۪ٹھ کرٕ بہٕ پانس۔ سٲری تھاوکھ بہٕ، ییٚمِس گرِکۍ آسن سۭتۍ، تِم تھاوکھ بہٕ یِکوَٹَے یِکوَٹَے، ہاں، سیٖٹن پٮ۪ٹھ، تِمن گژھِ نہٕ پتہٕ دِقت اِنشاءاللہ۔ بہٕ کرٕ گایِڈ تہِ، بیگ کُس تھاوو اتھس کٮ۪تھ، کُس ترٛاوو اور، بورڈِنٛگ تہِ کرٕ بہٕ پانے۔ تۄہہِ چھُو ییٚتی ترٛاوُن سامان، جِدہ رٹُن اِنشاءاللہ۔ ییٚتے ترٛاوُن سامان، رٹُن کتہِ؟ بہٕ ونہٕ ییٚتی تۄہہِ کُس بیگ تھٲیِو، ہینٛڈ بیگ چھُنا اکھ تھاوُن پانس اتھِ، احرام چھُ تھاوُن تتھ منٛز، کھٮ۪ن چٮ۪ن چھُ تھاوُن، تہٕ اِنشاءاللہ سُہ ونہٕ بہٕ ییٚتی، ٹھیٖک چھا؟ ایئرپورٹ نیرو أسۍ، دہلی واتو، دہلی منٛز چھِ اَسہِ محنت کرٕنۍ۔ دہلی منٛز پرٛارو أسۍ گۄڈٕ بیٚیِس جمٲژ، 10-20 مِنٹ چھُنا پرٛارُن اَسہِ یِمن، یوٚتام یِم تہِ یِیَن۔ اَمہِ پتہٕ کرو أسۍ کٲم، اَسہِ چھُ گژھُن ٹرمینل 3یَس پٮ۪ٹھ۔ ڈومیسٹک ٹرمینل پٮ۪ٹھ چھُ اَسہِ گژھُن کوٚت؟ انٹرنیشنل ٹرمینلس پٮ۪ٹھ۔ کیٛازِ سفر چھُنا انٹرنیشنل سفر چھُ، اَتٮ۪ن چھِ نٮ۪بر کنہِ بس سٔروِس لٔگِتھ۔ بس سٔروِس خٲطرٕ چھِ مےٚ ٹِکٹ رَٹٕنۍ اَتٮ۪ن۔ مےٚ لگن زیادٕ سے زیادٕ 10 مِنٹ، تَمبلُن چھُنہٕ اَتٮ۪ن۔ یِکوَٹَے ییٚلہِ أسۍ پَکو، بہٕ دَپہو تۄہہِ، تُہۍ پرٛٲرِو، پرٛارُن چھُ، مانُن زانُن چھُ، بہٕ یوٚتام ٹِکٹ کَڑٕ۔ پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کَڑٕ بہٕ ٹِکٹ، مردن کَڑٕ بہٕ ٹِکٹ۔ مُمکِن چھُ اَتٮ۪ن پیٚیَن اَسہِ زٕ بس رَٹنہِ۔ أکسٕے بسہِ منٛز واتو نہٕ 50 نفر أسۍ۔ آلریڈی چھِنہ تَتھ منٛز نفری آسان، باقٕے پیسنجر تہِ۔ بہٕ ترٛاوَن 10-20 نفرن سۭتۍ، ترٛاوَن بہٕ امتیاز صٲب سۭتۍ، 10-20 سۭتۍ کھسہٕ بہٕ پانہٕ۔ واتو أسۍ ٹرمینل 3یَس پٮ۪ٹھ۔ یا اگر یِم وٲتۍ برونٛہہ، یِم پرٛارن ٹرمینل 3یَس پٮ۪ٹھ نٮ۪برٕ کَنہِ۔ اگر أسۍ وٲتۍ، أسۍ تہِ، بس ترٛایہِ اَسہِ أکسٕے سٹاپس پٮ۪ٹھ دۄنوٕنی جمٲژن۔ گوٚو یِم پرٛارن تٔتی، یِم ہِلن نہٕ۔ تَمہِ پتہٕ کرو أسۍ سفر ہیوٚر کُن اِمِگریشن خٲطرٕ۔ کوٚت؟ اِمِگریشن گوٚو پنُن پاسپورٹ، پنُن ویٖزا، پنُن ٹِکٹ، یہِ گژھِ آسٕنۍ اتھس کٮ۪تھ۔ یِہوٚے چھُ ساروی کھۄتہٕ ٹفیسٹ پیٖریڈ اتھ سفرس منٛز آسان، یورٕچ اِمِگریشن۔ کورٕچ؟ پتہٕ چھُنہٕ باقٕے اِمِگریشن مسلہٕ۔ پتہٕ واتو أسۍ مکہ، تتہِ گٔے 10 مِنٹ اِمِگریشنس، تورٕ لگان چھُ 20 مِنٹ ٹوٹل اینٹری واپس۔ مگر یورٕ اینٹر گژھُن کُنہِ مُلکس منٛز، امِچ اِمِگریشن رٹٕنۍ، یہِ چھُ آسان کارِ درد والا معاملہ۔ اوترٕ ییٚلہِ اَسہِ اِمِگریشن کٔر، قریباً قریباً لٔگۍ 3.5 گھنٹہٕ حاجن کھڑا أکسٕے جایہِ۔ اتھ منٛز چھُ کانٛہہ کمزور، أڑۍ بٕڑٕ چھِ دپان، وٕچھان پتھ کُن، دپان، وٕچھ پانس کیٛاہ کٔرٕن جلدی، بہٕ کیٛاہ تھوونس پتھ ییٚتی، یہِ چھا مےٚ تام؟ یہِ چھا مےٚ تام؟ اِمِگریشنس منٛز چھُ پرٛٮ۪تھ کٲنٛسہِ نفرس، بلکہِ معذوٗر تہِ آسہِ کانٛہہ، زٮ۪وُن بچہِ تہِ آسہِ کانٛہہ، أمِس چھُ پننہِ وارِ پرٛارُن۔ اتہِ اَندِ نہٕ، اتہِ چھُنہٕ چلان کینٛہہ۔ اِمِگریشنس منٛز چھُ کُنہِ ساتہٕ بیٖڑ آسان، کُنہِ ساتہٕ چھَنہٕ بیٖڑ آسان۔ یہِ چھُ پنُن پنُن مُقدر۔ ییٚلہِ أسۍ یَوٕ اِمِگریشن کرنہِ ژایہِ، سٲنۍ حٲج ییٚلہِ لاینن منٛز بیٖٹھۍ، قریباً قریباً لٔگۍ سانٮ۪ن حاجن 3.5 گھنٹہٕ۔ مگر مےٚ ہیوٗ بدقسمت نفر وَنہٕ بہٕ، بہٕ ییٚلہِ اِمِگریشن کرنہِ ژاوُس، اَتٮ۪ن چھِ جاپانٕکۍ بٕتھِ، یِمن چھِ فلایٹ گٔمٕژ ڈِلے۔ قریباً قریباً یی ہے مےٚ 3 گھنٹہٕ بعد وٲرۍ۔ یۄس یہِ جاپانٕچ یہِ فلایٹ ٲس، یِمن دوٚپُکھ، تُہۍ نیٖرِو سا سٲری بیک وقت، تۄہہِ کوٚرہو کتھ تام بیٚیِس جایہِ اِمِگریشن جلدی منٛز۔ اتہِ آوُس نا برونٛہہ بہٕ۔ گۄڈٕنِچ اِمِگریشن گٔے 5 مِنٹن منٛز کٔمِس؟ ییٚلہِ بہٕ اندر ژاوُس، اکھ اکھ حٲج چھُ مےٚ یِتھ پٲٹھۍ وٕچھان، یِمن گٔے 2 گھنٹہٕ پرٛاران۔ أڑۍ چھِ مےٚ یِتھ پٲٹھۍ وٕچھان، اکھ چھُ ونان بیٚیِس، دپان چھُ، ژاو پانہٕ۔ یہِ زن اوس مےٚ پانس تامٕے اندر۔ اَتھ یِمن لٔگۍ قریباً 2 گھنٹہٕ، 2.5 گھنٹہٕ، 3 گھنٹہٕ تہِ لٔگۍ اڑٮ۪ن۔ ییٚلہِ یِم اندر ژاے، پتہٕ بیٚہنٲے مےٚ یِم پتھر۔ مےٚ دوٚپ، بُزرگو، یہِ چھُنہٕ مےٚ پانس تام کینٛہہ۔ ییٚتٮ۪ن چھِ اِمِگریشنس پٮ۪ٹھ چھِ ساروی کھۄتہٕ زیادٕ سختی یِوان۔ اتٮ۪ن ہیٚکن کٲنٛسہِ 5 مِنٹ لٔگِتھ، کٲنٛسہِ ہیٚکن گھنٹہٕ واد۔ یہِ چھُنہٕ مےٚ پانس تام کینٛہہ، نہ چھُ مےٚ اتھ پٮ۪ٹھ اختیار۔ اپور ییٚلہِ أسۍ اِمِگریشن کٔرِتھ ترو، پاسپورٹ، ویٖزا، ٹکٹ کرو شو، اتھ پیٚیہِ سیٖل سٲنِس پاسپورٹس، یِم ہسا درٛایہِ ییٚتہِ پٮ۪ٹھ۔ أسۍ ییٚلہِ اپور ترو اِمِگریشن سینٹرس اپور، اتٮ۪ن چھِ پرٛارنہٕ دِوان، پرواے چھُنہٕ، اتٮ۪ن پرٛارو أسۍ، اتٮ۪ن چھُنہٕ وۄنۍ ہِلُن۔ کیازِ اتٮ۪ن اگر تُہۍ ہِلیوٕ، پَیی ترِوٕ نہٕ فِکرِ أسۍ کوٚت گٔے۔ دہلی ایئرپورٹ چھُ تیوٗت بوٚڑ، تۄہہِ یِیوٕ نہٕ سمجھے أسۍ کوٚت گٔے۔ اتٮ۪ن گژھِ نہٕ ہوش راوُن۔ یَوٕ پرٛارنٲے مےٚ 50وَے حٲج أتی۔ بہٕ پرٛاریوس گۄڈٕ پانہٕ، پتہٕ پرٛاریوس باقین حاجن۔ رُکٲیِم سٲری حٲج، اتٮ۪ن رُکو أسۍ، بیٚہمو پتھر آرام سان۔ بُزرگ آسن، تِم بیٚہن تٔتی پتھر، تتھ چھِ قٲلیٖن سٲرسٕے ایئرپورٹس ترٲوِتھ۔ بیٚہمو پتھر یوٚتام أسۍ باقٕے اِمِگریشن مۄکلایَن۔ اِمِگریشن مۄکلایَن، پکو أسۍ انشاءاللہ، کیٛاہ چھِ یتھ ونان یہِ حظ، ییٚتٮ۪ن اَسہِ گیٹ نمبر آسہِ، گیٹ نمبرس کُن پکو أسۍ۔ توٚتن واتو، یُتھُے أسۍ توٚتن واتو، سامان پنُن تھاوو پتھر، امہِ پتہٕ پٔڑراوو اتھٕ۔ غذا آسہِ نا اَسہِ گرِ تُلمُت سۭتۍ؟ غذا چھُ گرِ تُلُن سۭتۍ، کثیٖر غذا، برابر گژھِ جدہ تام پوشُن، بلکہِ مکہ تام گژھِ غذا اَسہِ پوشُن۔ اَسہِ گژھِ نہٕ غذا پرٕ پیوٚن۔ غذا گژھِ نہٕ اَسہِ پرٕ۔ ژوٚٹ، ماز پیٖس، سبزی، یُس یہِ کھٮ۪وان، سُہ تُلہِ پنُن پنُن غذا۔ بہتر چھُ ژوٚٹُے تُلزیو سۭتۍ۔ گرے بنٲوزیو ژوٚٹ، ہُہ کاندٕرۍ ژوٚٹ أنۍزیو نہٕ کینٛہہ۔ گرے بنٲوزیو پھُلکہٕ، تِمے تُلزیو سۭتۍ، تِمے کھٮ۪مو انشاءاللہ۔ ٹھیٖک چھا انشاءاللہ؟ زیادَے پہم تُلزیو، مُمکِن چھُ کٲنٛسہِ آسہِ نہٕ تُلمُتُے۔ مثال، مےٚ ہیوٗ سُستہٕ نفر تُلی نہٕ، چھُنہ؟ پتہٕ کھیٚیِو مےٚ تہِ أڑ ہن، چھا ٹھیٖک انشاءاللہ؟ انشاءاللہ۔ تُلزیو کثیٖرٕے تُلزیو سۭتۍ۔ یہِ گژھِ اَسہِ جہازس منٛز تہِ پوشُن، کیٛازِ قوت گژھِ نہٕ اَسہِ، کمزوری گژھِ نہٕ لاحق گژھٕنۍ۔ اَسہِ چھُ بٕتھِ عمرہ کرُن، اَسہِ چھُ طواف کرُن، اَسہِ چھُ سعی کرٕنۍ، اَسہِ چھُ واریاہ محنت کرٕنۍ بٕتھِ۔ اگر أسۍ گۄڈَے بۄچھِ لٔج، أسۍ کیٛاہ کرو؟ وۄنۍ دٔپِو تُہۍ، أسۍ کھٮ۪مو ایئرپورٹ پٮ۪ٹھ، تَتہِ نہ سا چھَنہٕ بایو، تَتہِ چھَنہٕ کٲشرٮ۪ن ہٕنٛز گُنجٲیِش کھٮ۪نٕچ۔ کٲشُر چھُ گۄڈٕ کران حساب، یہِ کٔہۍ پیوٚو مےٚ۔ پیٚیہِ نا؟ لاسٹ ٹایم چھِ أسۍ مدیٖنہٕ کُن پکان، أسۍ وٲتۍ أکِس وادی، تَتھ چھِ وَنان وادی ستارہ۔ سۄ چھِ مکس مدیٖنس درمیان اکھ وادی، تُہۍ وٕچھِو انشاءاللہ۔ تَتٮ۪ن چھِ یِم نا ڈابہٕ وابہٕ آسان۔ أسۍ وٲتۍ بۄن۔ یِمو دوٚپ، "مولوی صٲب، ژٕ کیٛاہ کَرَکھ؟" مےٚ دوٚپُس، "بہٕ چَمہٕ چاے، بیٚیہِ کھٮ۪مہٕ چَمہٕ بہٕ کینٛژھا۔" وۄنۍ آو حوج اکھ مےٚ سۭتۍ، أمۍ تہِ ہوو چَمٕے، دوٚپُن، "بہٕ تہِ کھٮ۪مہٕ چَمہٕ کینٛژھا۔" أمۍ دوٚپ أمِس، "چایہِ کپ دِ۔" دوٚپنَس، "کٔژ ریال؟" أمۍ دوٚپ، "10 ریالَن۔" دَپان چھُ حوج، "بہٕ حظ چَمہٕ ترٛیشی ژھوٚٹراو حظ۔ چاے نہ حظ چَمہٕ نہٕ۔" دوٚپُن، "نہ حظ، یہِ۔" أمۍ ییٚلہِ حساب کوٚر، یہِ چھُنہ گۄڈٕ گٔنٛزراوان یِم کۭتیٛاہ پونٛسہٕ۔ یہِ چھُنہٕ پَتہٕ بِچور کھٮ۪وان چٮ۪وان۔ دوٚپمَس، "ہے حٲج صٲب، ییٚلہِ اَتھ چیٖزَس أسۍ سَنو، تیٚلہِ چھُنہٕ اَسہِ کھیوٚنُے چیوٚنُے کِہیٖنۍ۔" أمۍ کوٚر چایہِ کَپَس حساب۔ أمۍ ییٚلہِ 10 ریال بوٗز، أمۍ دوٚپ مےٚ، "پار یَلا، یِم گٔے 200-300۔" دوٚپُن، "ہے، بہٕ حظ چَمہٕ ترٛیشی، مےٚ نہ حظ لٔج بۄچھِ۔" حالانکہِ أمِس ٲس بۄچھِ۔ مےٚ دوٚپُس، "وَلہٕ بہٕ دِمَے ژےٚ یِم 10 ریال، چےٚ چاے، وَلہٕ کینٛہہ چھُنہٕ۔" کٔشیٖرِ ہُنٛد ہیٚکہِ نہٕ ایئرپورٹَس پٮ۪ٹھ کھٮ۪تھ۔ أسۍ چھِ گۄڈٕ کَران حساب ہُتھ، مگر اَتہِ چھُنہٕ یہِ حساب تھاوُن، کھیوٚن چیوٚن چھُ الحمدللہ ٹھیٖک ٹھاک۔ رۄپیہِ 1000 گژھِ علاوٕ، پَرواے کیٛاہ چھُ؟ اگر نہٕ تۄہہِ پونٛسہٕ آسنو، بہٕ دِمو انشاءاللہ۔ یقیٖن مٲنِو تُہۍ، مےٚ چھُنہٕ ضوٚرَتھ، بہٕ دِمو تۄہہِ سُہ 1000 رۄپیہِ۔ کھیٚزیو چیٚزیو اَصٕل، ٹھیٖک، انشاءاللہ۔ کمزوری گژھِ نہٕ لاحق گژھٕنۍ۔ اَمہِ پَتہٕ یُتھُے أسۍ ایئرپورٹَس پٮ۪ٹھ واتو، گیٹَس پٮ۪ٹھ واتو، أسۍ کھٮ۪مو چٮ۪مو، ٹھیٖک چھا انشاءاللہ؟ یہِ اَسہِ غذا آسہِ، گۄڈٕ بیٚہمو پَتھر، تَمبلُن نہٕ اَتٮ۪ن تہِ کینٛہہ۔ أڑۍ یِن اورٕ، "احرام لاگوٕ حظ؟" مےٚ چھِ پَتہ کَر وَنہو تۄہہِ بہٕ احرام لٲگِو، پانَے چھُنہٕ لاگُن۔ مےٚ چھِ پَتہ۔ ییٚمہِ ساتہٕ بہٕ تۄہہِ وَنہٕ احرام لٲگِو، اَدٕ چھُ لاگُن احرام۔ بہٕ نِمہو تۄہہِ پانَے مسجدِ منٛز، تَتٮ۪ن پَرو نٮ۪ماز تہِ۔ ظہر، عصر، یہِ کَرو أسۍ أکسٕے جایہِ جمع۔ مغرب، عشاء، یہِ تہِ کَرو دہلی منٛزٕے جمع۔ اَسہِ گژھِ نہٕ نٮ۪ماز روزٕنۍ پَرنَے۔ ظہرچہِ زٕ رکعت، عصرٕچ زٕ رکعت، یِکوَٹَے پَرو أسۍ۔ مغرب، عشاء، مغرب چہِ ترٛےٚ رکعت، عشاء زٕ رکعت، یِکوَٹَے پَرو أسۍ۔ یِم کَرو أسۍ نٮ۪ماز کیٛاہ؟ جمع۔ کیٛاہ کَرو؟ کَتہِ کَرو جمع؟ دہلی منٛز۔ وِتر تہِ تھاوو کَتہِ پٔرِتھ؟ دہلی منٛزٕے، تِکیٛازِ اَسہِ چھُ روتلے عمرہ کَرُن، انشاءاللہ۔ یُتھُے أسۍ غذا مۄکلاوو کھٮ۪تھ، غذا کھٮ۪تھ گژھو نا سیر، پَہرَس کھنٛڈَس کَرو آرام اَتٮ۪ن قٲلیٖنَن پٮ۪ٹھ بِہِتھ، کُرسِیَن پٮ۪ٹھ بِہِتھ۔ بہٕ وَنہو تۄہہِ، ؤتھِو حٲج صٲب، بَنٲیِو وضوٗ، جماعت پَرو۔ تَتٮ۪ن چھِ مسجد تہِ دہلی ایئرپورٹَس پٮ۪ٹھ۔ وضوٗ بَناوو، احرام لاگو، بہٕ لاگہٕ، ییٚمِس نہٕ احرام تَگہِ لاگُن، تٔمِس لاگو أسۍ پانَے انشاءاللہ۔ باقٕے پَلو تھاوو ہُتھ منٛز۔ اَمہِ پَتہٕ گژھو جہازَس منٛز سوار، جدہ واتو، تَتہِ تہِ پیٚیہِ تِتھَے پٲٹھۍ اِمِگریشن۔ پَتہٕ واتو ہوٹلَن پٮ۪ٹھ۔ یُتھُے أسۍ ہوٹلَن پٮ۪ٹھ واتو، جدہ وٲتِتھ چھُنہ سامان رَٹُن، نٮ۪بر کَنہِ آسہِ بَس لٔگِتھ۔ مےٚ چھِ پَتہ کَتھ بَسہِ چھُ کھَسُن، پانَے کھٔسۍزیو نہٕ بَسَن۔ یَوٕ گٔے یِہوٚے پرٛابلِم اَسہِ گرُپَس، یوٚتام 1.5 گھنٹہٕ ضایع گوٚو۔ اَسہِ اوس کھَسُن أکِس ٹرٛاولٕچہِ بَسہِ، یۄس اَسہِ پَنٕنۍ کَمپٔنی چھِ بٕتھِ۔ سون حوج اَکھ گوٚو مےٚ برٛونٛہہ، تٔمۍ کٔر کٲم، تٔمۍ لَگوو کیٛاہ؟ بیگ لَگووُن بیٚیِس بَسہِ منٛز۔ نتیٖجہٕ درٛاو، سٲری حاجو لَگٲے بیگ بَسہِ منٛز۔ بہٕ ییٚلہِ اورٕ آو، مےٚ یَتھ بَسہِ چھُنہٕ کھَسنُے، پیوٚو سورُے سامان پَتہٕ بۄن۔ تہِ گژھِ نہٕ گژھُن۔ مےٚ چھُ پرٛارُن، بہٕ وَنہٕ تۄہہِ، مےٚ چھِ پَنٕنۍ بَس پَتہ، کٔژ بَس آسہِ سانہِ کَمپٔنی ہٕنٛز، بہٕ وَنہو تۄہہِ یورَے۔ ٹھیٖک چھا انشاءاللہ؟ جدہ پٮ۪ٹھ لَگہِ اَسہِ 1 گھنٹہٕ 10 مِنَٹ بَسہِ منٛز برابر ہوٹلَس تام۔ ہوٹل چھُ اَسہِ بالکل نزدیٖک۔ ہوٹلہٕ پٮ۪ٹھ لَگن اَسہِ حرمَس تام زیادٕ سے زیادٕ 4 پٮ۪ٹھ 5 مِنَٹ۔ کٔژ مِنَٹ؟ مکس منٛز لَگن 5 مِنَٹ، مدیٖنَس منٛز لَگن زیادٕ سے زیادٕ 2.5 مِنَٹ یا 2 مِنَٹ۔ سڑکہِ چھُ اَپور تَرُن، یَپارِ چھُ حرم۔ یہِ چھُنہٕ زیادٕ سفر۔ سفر چھا زیادٕ؟ ہوٹلن منٛز یُتھُے أسۍ کمرٕ کرو نا ڈسٹربیوٗٹ، کم کمرٕ کرو أسۍ ڈسٹربیوٗٹ فیملی وایز۔ یِم اَسہِ فیملی ہٕنٛدۍ ژور ممبر آسن، یِمن دِمو أسۍ کمرٕ یورے۔ یِم اَسہِ فیملی ہٕنٛدۍ ژور ممبر آسن، کمرٕ میلہِ یِمن سپریٹ۔ یِمو سپریٹ روٗم خٲطرٕ ایکسٹرا پونٛسہٕ تہِ چھُ بوٚرمُت، یَتھ گروپس منٛز چھِ شاید تِم تہِ کینٛہہ، تِمو چھُ سپریٹ روٗم خٲطرٕ پونٛسہٕ بٔرمٕتۍ، تِمن دِمو أسۍ سپریٹ روٗم۔ تَمہِ پتہٕ یِم اَسہِ باقٕے حُجاج چھِ روزان، تِمن کرو أسۍ روٗم ڈسٹربیوٗٹ۔ پوٚز ؤنۍزیو، یِم کمرٕ 14 چھِ مےٚ بٲگراوٕنۍ، اتھ منٛز چھِ 50 حٲج ایڈجسٹ کرٕنۍ۔ یہِ چھا 2 مِنٹن ہٕنٛز کھیل؟ اتھ کوٗتاہ ٹایم لگہِ؟ قریباً ہیٚکن اتٮ۪ن، یہِ تھٲیزیو یاد، ہوٹلس منٛز ہیٚکہِ مےٚ اورٕ یُن یِتھ گنٹہٕ تہِ لٔگِتھ کۄنٛزٕ رٹنس۔ گۄڈٕ چھِ مےٚ کۄنٛزٕ رٹٕنۍ، پتہٕ چھُ مےٚ ارینجمنٹ۔ حالانکہ أسۍ چھِ وۄنۍ تھاوان اکھ چیٖز، الحمدللہ جُنید صٲب چھُ یا جاوید صٲب، یِم چھِ تھاوان ارینجمنٹ ییٚتی پٮ۪ٹھ بنٲوِتھ۔ أسۍ چھِ تھاوان یورے شیڈوٗل بنٲوِتھ، فیملی کۄس کۄس چھِ۔ ٹھیٖک چھا؟ أسۍ چھِ تَمے حساب تھاوان روٗم تہِ ارینج کٔرِتھ۔ تہٕ تُہۍ گٔژھِو نہٕ تَمہِ خٲطرٕ پریشان کینٛہہ، مگر یہِ ارینجمنٹ کرنس منٛز ہیٚکوٕ مےٚ وقت، ہیٚکہِ نا لٔگِتھ؟ اَتھ چھُ برداشت کرُن اَتہِ۔ روٗم ارینج کرنہٕ پتہٕ ونہٕ بہٕ تۄہہِ سارنٕے، حٲج صٲب، وضوٗ بنٲیزیو، احرام لٲگِتھ، احرام آسہِ نا اَسہِ چوٗنٛکہِ بٕتھے لوگمُت؟ احرام آسہِ اَسہِ بٕتھے لوگمُت، نیت تہِ آسہِ اَسہِ بٕتھے۔ تۄہہِ چھا پتہ نیت کیٛاہ چھِ پرٕنۍ؟ تَلہ ؤنِو، عمرٕچ نیت کیٛاہ چھِ؟ آ، ترٛیٚیہِ لفظ۔ یہِ تھٲیزیو یاد، سٲری کٔرۍزیو یہِ یاد۔ لبیک، پٔرِو، لبیک اللہم عمرۃ۔ بس۔ یا اللہم لبیک عمرۃ، یا لبیک اللہم عمرۃ۔ ترٛیٚیہِ لفظ چھِ عمرٕچ نیت۔ یہِ کرو أسۍ کر؟ ییٚلہِ أسۍ احرام لاگو، احرام لٲگتھٕے کرو نہٕ نیت؟ آ، ییٚلہِ تُہۍ احرام لٲگتھٕے کٔرِو نیت تہٕ تۄہہِ پٮ۪ٹھ گژھن احرامچہِ پابندی اَتے پٮ۪ٹھ لاگوٗ، چھُنا؟ آ، أڑۍ چھِ پتہٕ دِوان کٲنٛسہِ کَشُن، چھُنہٕ پتہٕ وَنان کَشنَس کینٛہہ، کَشُن ہٮ۪کوا؟ کَشُن تہِ ہٮ۪کو، پَرواے چھُنہٕ۔ کٔشیٖرِ ہُنٛد چھُ پتہٕ یی کران، یہِ چھُنہٕ پتہٕ کَشُن تہِ بوڑنَس۔ آ، وضوٗ پیٚیہِ ضوٚرَتھ، یہِ چھُنہٕ پتہٕ وضوٗ تہِ کرنٕے، حالانکہ احرام لٲگِتھ ہٮ۪کوا وضوٗ کٔرِتھ؟ ہٮ۪کو نا کٔرِتھ؟ اَسہِ زَن پیٚیہِ پِشاب پھیرنٕچ ضروٗرت، أسۍ ہٮ۪کو نا وضوٗ کٔرِتھ؟ پَرواے چھُنہٕ۔ أسۍ ہٮ۪کو اَصٕل پٲٹھۍ وضوٗ بَنٲوِتھ، أسۍ بَناوو تہِ تازٕ وضوٗ پَتہٕ ہوٹل وٲتِتھ، بیٚیہِ بَناوو وضوٗ۔ یُتھُے أسۍ تور واتو، تَتہِ آسہِ غذا تُہٕنٛدِ خٲطرٕ تیار، مگر اَمہِ ساتہٕ آسہِ ہلکہٕ غذا، فروٗٹ وروٗٹ آسہِ اَسہِ کینٛہہ تیار تھوٚمُت، چاے آسہِ، بیٚیہِ آسہِ دال ژوٚٹ یا بَتہٕ میوٚنٛڈا تہِ آسہِ تیار تَمہِ ساتہٕ، یہِ آسہِ تَمہِ ساتہٕ تہِ۔ فروٗٹ وروٗٹ آسہِ ضروٗری، دال تہِ آسہِ، ژوٚٹ تہِ آسہِ، چاے کَپا تہِ آسہِ۔ أسۍ یُتھُے پَنُن پَنُن کَمرٕ رَٹو، پَنُن پَنُن ڈیرٕ کھالو کَتھ منٛز؟ کھالُن چھُ لِفٹہٕ ذٔریعہٕ، تَتہِ ما چھِ ہیٚڈ سسٹم؟ ہاں، کھالو لِفٹہٕ ذٔریعہٕ۔ بہٕ وَنو تۄہہِ أتی، میسَس منٛز ؤسۍزیو واپس۔ ایم چھُ آسان تَتھ لیکھِتھ کِچن، ہاں، کِچنَس منٛز چھُ واپس وَسُن سارنٕے، سٲری وَسن مطبخَس منٛز واپس۔ ہیٚرٕ پٮ۪ٹھ پننیو پننیو روٗمو پٮ۪ٹھ، انشاءاللہ، بہٕ پھیرٕ روٗم پتہٕ روٗم تہِ، یا پرٛٲرِو تُہۍ روٗم پتہٕ روٗمَس منٛزٕے، بہٕ یِمہٕ سارنٕے روٗمَن پٮ۪ٹھ، بہٕ والو تُہۍ سٲری مطبخَس منٛز، تَتٮ۪ن کھٮ۪مو چٮ۪مو، وضوٗ بَناوو تازٕ، تہٕ اَتہِ پٮ۪ٹھ نیرو روتلے أسۍ کوٚت؟ عمرہ کرنہٕ خٲطرٕ۔ چھا ٹھیٖک انشاءاللہ؟ نیت چھِ کَرٕنۍ تٔتی حظ۔ نہ، نہ، نیت چھِ اَسہِ کَرٕنۍ جہازَس منٛز۔ سُہ وَنہٕ بہٕ کر، قریباً آسن اَسہِ جہازَس منٛز 4 گھنٹہٕ سفر ژٔٹمٕتۍ۔ توٚتام وَنہٕ ہا بہٕ تۄہہِ نیت کٔرِو، مگر تیٚلہِ گژھِ نا احرامٕچ پابندی لاگوٗ۔ أسۍ ما کَرو گۄڈَے پانَس پٮ۪ٹھ پابندی؟ جہازَس منٛز ہٮ۪کو احرام لٲگِتھ؟ تَتہِ چھُ مُشکِل۔ وٕچھِو کیٛازِ چھُ مُشکِل؟ تِکیٛازِ ہِندُستان کٮ۪ن جہازَن منٛز چھُنہٕ سُہ ارینجمنٹ آسان۔ اگر سعودی ایئر لاینز آسہِ، سعودی عربُک جہاز آسہِ، تَتھ چھِ مسجد جہازَس منٛزٕے، تَتھ چھُ غسل خان جہازَس منٛزٕے، تَتھ چھُ ہٮ۪کان اِنسان آرام سان۔ اَتہِ چھِ باتھ روٗم مٔکرِ آسان، احرام پیوٚو اَتھ منٛز پَتھر، گٔے نا مسلہٕ؟ أسۍ لاگو لہذا کٔرِتھ دہلی احرام۔ چھُنا ٹھیٖک انشاءاللہ؟ تہٕ پَتہٕ کَرو نیت، تَمہِ ساتہٕ یِمہٕ بہٕ سارنٕے سیٖٹَن پٮ۪ٹھ پانَے۔ حٲج صٲب، ہُشار گژھ، کر نیت۔ نیت پَرناوہو تہِ بہٕ تۄہہِ۔ تۄہہِ ما باسیو ماجو، ہاں؟ اَسہِ ما روزِ نہٕ یادٕے تَمہِ ساتہٕ؟ بہٕ پَرناوہو تۄہہِ اَکہِ اَکہِ نیت سٲری انشاءاللہ۔ ٹھیٖک چھا انشاءاللہ؟ ہوٹل تہِ واتو، سامان ترٛاوو، اَتہِ پٮ۪ٹھ نیرو یِکوَٹَے۔ یِتھ پٲٹھۍ نیرو اَتھَن تھپھ کٔرِتھ۔ چھا ٹھیٖک انشاءاللہ؟ انشاءاللہ۔ أسۍ روزو تلبیہ پران، لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ برابر کوٚت تام؟ یوٚتام أسۍ کعبس منٛز اژو۔ کوٚت تام؟ ییٚلہِ أسۍ کعبس منٛز اژو، کُس کھۄر ژانو؟ دٔچھُن کھۄر۔ نفل بیٚہمو نہٕ پرنہِ۔ آ، اَسہِ چھُ سیوٚدُے طواف قدوم کرُن، عمرہُک طواف کرُن۔ یُتھُے کعبس کُن اَسہِ نظر پیٚیہِ، کتھ کُن پیٚیہِ نظر؟ وۄنۍ پرو نہٕ أسۍ لبیک اللہم لبیک، تلبیہ کرو بند، تلبیہ کرو۔ یِم مرد حضرات آسن، چونکہ ماجن ہمشیرن ہُنٛد احرام چھُ سُے لباس یُس یِمو گرِ لوگمُت آسہِ۔ یُس سون احرام چھُ، اَسہِ آسہِ نا احرام بدلومُت؟ سانہِ احرامٕچ کیفیت بدلے اتٮ۪ن۔ کتٮ۪ن بدلے احرامٕچ کیفیت؟ کعبہ وٕچھِتھ، کعبس کُن نظر پٮ۪تھ۔ اوٚتام آسن اَسہِ زٕ پچہِ ؤلِتھ۔ کٔژ پچہِ؟ سفید آسن نا؟ مےٚ چھُ چوٗنٛکہِ وٕنکٮ۪س ژادر اَتھس کٮ۪تھ، وۄنۍ ہاوٕ بہٕ ییٚتھۍ پٮ۪ٹھ، ٹھیٖک چھا؟ اَسہِ آسن زٕ پچہِ، اکھ گٔے بٔنِم پٔٹ، سۄ ہاوٕ بہٕ لاسٹس گنٛڈٕنۍ کِتھ پٲٹھۍ، پیٚٹھِم پٔٹ آسہِ مردن یہِ کہِ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ أسۍ ژادر گرِ ولان۔ یُتھُے أسۍ کعبس کُن نظر پیٚیہِ، سانہِ احرامٕچ حالت بدلہِ۔ کمِچ حالت بدلہِ؟ وٕچھِو کیٛاہ بدلہِ۔ یہِ چھُ یِتھ پٲٹھۍ والُن یہِ دٔچھُن پھیُک، یِتھ پٲٹھۍ۔ بس، یُتُے بدلہِ۔ کیٛاہ چھُ نوٚن تھاوُن؟ کُس پھیوٚک؟ اتھ چھِ ونان حالت اضطباع۔ کیٛاہ چھِ ونان؟ یہِ حالت اضطباع کٕمن چھِ اختیار کرٕنۍ؟ مرد حجاجن۔ کٕمن؟ مرد حجاجن چھِ حالت اضطباع اختیار کرٕنۍ۔ یہِ ونہٕ نا بہٕ تتٮ۪ن سارنٕے۔ امہِ پتہٕ چھُ اسہِ کعبہٕ کِس مطافس منٛز وسُن، کعبہٕ کِس صحنس منٛز۔ دٔپِو انشاءاللہ۔ بہٕ چھُس وٕنکہِ پٮ۪ٹھٕے خۄش۔ کعبہٕ کِس مطافس منٛز وسُن چھُنہٕ سہل کتھ۔ آ، کعبہٕ کِس مطافس منٛز یُتھُے أسۍ وسو، کعبس کٔژ کوٗنہٕ؟ کعبس کٔژ کوٗنہٕ؟ کعبہٕ کٮ۪ن ژورن کوٗنن چھِ ژور ناو۔ کٔژ ناو؟ أکِس چھُ ناو رُکنِ یمانی، أکِس چھُ ناو رُکنِ شامی، بیٚیِس چھُ ناو رُکنِ عراقی، بیٚیہِ چھُ سُہ کوٗنہٕ یتھ منٛز حجرِ اسود نصب، سۄ کٔنۍ یۄس جنتہٕ پٮ۪ٹھ اننہٕ چھِ، یتھ فرمووُکھ یُس اتھ استلام چھُ کران، پھش چھُ دِوان، بوسہٕ چھُس کران، اتھٕ چھُ اُکُن تُلان، استلامِ حجرِ اسود کران۔ فرمووُکھ یہِ چھُ گۄنہو نِش یُتھُے صاف گژھان، زن چھُ امی ساتہٕ ماجہِ آسمُت۔ نیت چھنا اسہِ یِہے؟ نیت چھنا یِہے؟ کعبس چھِ ژور کوٗنہٕ، تھٲیزیو نظر۔ تۄہہِ چھا سارنٕے یہِ کُن نظر پٮ۪وان؟ یہِ چھُ اکھ کوٗنہٕ، یہِ چھُ بیٛاکھ کوٗنہٕ، یہِ گوٚو رُکنِ یمانی، ترٛیٚیِم کوٗنہٕ، یہِ گوٚو ژوٗرِم کوٗنہٕ، یتھ منٛز حجرِ اسود، بہٕ ہاوٕ یہِ۔ یتھ منٛز حجرِ اسود، یُس یہِ ژوٗرِم کوٗنہٕ چھُنا، تُہۍ چھِوا وٕچھان یتھ کوٗنس کیٛاہ چھُ کٔرِتھ؟ یتھ چھِنا یہِ کہِ رٕکھ ترٛٲوِتھ؟ آ، وٕچھِو، یہِ چھُنا ییٚتٮ۪ن تہِ، ہُہ چھُنا رٕکھ ترٛٲوِتھ یَتھ برابر؟ آ، ہیٚرِ پٮ۪ٹھ بۄن، یہِ چھَنہٕ باقٕے کوٗنن۔ یہِ گوٚو رُکنِ یمانی۔ یُس یہِ رُکُن چھُ، یہِ گوٚو رُکنِ، یہِ گوٚو سُہ کوٗنہٕ ییٚتٮ۪ن چھُ حجرِ اسود۔ یہِ کیٛاہ حظ؟ یہِ چھُ حجرِ اسود چھُ یہِ کہِ۔ ٹھیٖک چھا؟ یہِ گوٚو کعبُک دروازٕ۔ کعبہٕ کِس دروازس سۭتۍ چھُ حجرِ اسود یہِ کہِ یَتھ کوٗنس منٛز نصب۔ یہِ گوٚو کعبُک دروازٕ۔ یہِ کہِ ییٚتٮ۪ن چھُ حجرِ اسود۔ اَتے پٮ۪ٹھ گژھِ سون طواف۔ تۄہہِ چھا پتہ أسۍ کپٲرۍ یِمو؟ تۄہہِ چھَنہٕ پتہ کینٛہہ، مگر مےٚ چھِ پتہ أسۍ کپٲرۍ یِمو۔ أسۍ یِمو یہِ کہِ یپٲرۍ۔ کِنگ عبدالعزیز کِنۍ، یہِ کہِ یپٲرۍ یِمو أسۍ۔ ہُہ چھُنا ہیٚر؟ اَمے ہیٚرِ وسو أسۍ بۄن، اژو أسۍ یپٲرۍ۔ گوٚو أسۍ وسو نہٕ ڈایریکٹ حجرِ اسودس نِش۔ أسۍ وسو ہُہ کہِ ہُمہِ سایڈ۔ ہُہ کہِ ہُمہِ ہیٚرِ کِنۍ وسو أسۍ۔ ٹھیٖک چھا؟ ہُہ کہِ ہُمہِ ہیٚرِ کِنۍ وسو أسۍ، أسۍ وسو یہِ کہِ ییٚتٮ۪ن۔ ییٚتہِ پٮ۪ٹھ گژھِ نہٕ سون طواف شروٗع۔ أسۍ ییٚمہِ کوٗنہٕ وسو تَمہِ کوٗنہٕ۔ سون طواف گژھِ یہِ کہِ ییٚتہِ پٮ۪ٹھ شروٗع۔ حجرِ اسود کہِ کوٗنہٕ پٮ۪ٹھ۔ ٹھیٖک چھا؟ ییٚمہِ کوٗنہٕ پٮ۪ٹھ گژھِ ڈی ڈی سون طواف شروٗع۔ ٹھیٖک چھا انشاءاللہ؟ أسۍ کپٲرۍ تہِ وسو، یپٲرۍ یِمو تپٲرۍ، أسۍ کون یِمو نہٕ یہِ کہِ ییٚمہِ ہیٚرِ، ہپٲرۍ، ہپٲرۍ۔ مگر سون طواف گژھِ کتٮ۪ن شروٗع؟ حجرِ اسود کِس کوٗنس پٮ۪ٹھ۔ یُتھُے اتٮ۪ن أسۍ یِکوٹے پکوا کِنہٕ الگ الگ؟ الگ نیٖرزیو نہٕ، الگ نیرنس منٛز چھُ نۄقصان۔ ٹھیٖک چھا انشاءاللہ؟ حجرِ اسود پٮ۪ٹھ گژھِ سون طواف شروٗع۔ طواف یُتھُے شروٗع گژھِ، کیٛاہ چھُ پرُن؟ اکھ گٔے ہُم ترٛےٚ لفظ تھٲیوا یاد؟ اللہم لبیک عمرۃ، لبیک اللہم، دۄیو منٛز یہِ تُہۍ پٔرِو، ٹھیٖک چھا؟ یُتھُے اتٮ۪ن أسۍ بۄن وسو، اتٮ۪ن چھُ پنُن یہِ دٔچھُن اتھٕ تُلُن تھوٚد۔ رسول اللہ صلی اللہ علیہ وسلم طریٖقہٕ چھِ ترٛےٚ۔ یا تہِ چھُ ڈایریکٹ گژھُن حجرِ اسودس نِش، اتھ چھُ دیُن کیٛاہ؟ یہِ چھُ اکھ طریٖقہٕ استلام کرنُک۔ دوٚیِم طریٖقہٕ چھُ کانٛہہ چیٖز دوٗرے اتھ کُن لاگُن، کپُر لاگُن، لوٗر لاگٕنۍ، کینٛہہ لاگُن، پتہٕ دیُن تتھ بوسہٕ۔ کٔژ طریٖقہٕ گٔے؟ یا چھُ ترٛیٚیِم طریٖقہٕ دوٗرے پنُن اتھٕ تُلُن تھوٚد۔ ترٛیٚیو طریٖقو منٛز کُس طریٖقہٕ چھُ وٕنکیٚس سانہِ خٲطرٕ سہل؟ اتھٕ تُلُن دوٗرِ تھوٚد۔ تِکیٛازِ تُہنٛز چھَنہٕ ذِکرٕے کہِ تُہۍ کیٛاہ ہیٚکِو تَمہِ ساتہٕ نزدیٖک۔ تۄہہِ چھا پتہ اَتٮ۪ن کۭژاہ بھیٖڑ چھِ آسان؟ آز چھُوا پتہ حٲج کۭتیاہ چھِ؟ کۭتیاہ چھُو تۄہہِ باسان تقریٖباً؟ قریٖباً چھِ 25 لچھ حٲج حظ۔ 25 لچھ زیادٕ آسن۔ بہٕ ییٚلہِ اوترٕ اوسُس، تَمہِ دۄہ اوس تَتہِ ریکارڈ 27 لچھ ٲسۍ تَمہِ دۄہ۔ 27 لیکھ۔ یہِ تھٲیزیو یاد۔ اَمہِ ساتہٕ چھُ اَسہِ دوٗرے، اجر چھُ ترٛٮ۪نوٕنی کُنُے۔ یُس حجرِ اسودس بوسہٕ کرِ، پانس انہِ سختی اَمہِ ساتہٕ، أمِس تہِ سُے اجر۔ یُس دوٗرے ہاوِ کانٛہہ چیٖز اَتھ کُن، اجر أمِس تہِ۔ یُس دوٗرے تُلہِ پنُن اَتھٕ تھوٚد، یہِ کرِ استلام۔ یہِ تھایہِ ہُہ حدیث مدِ نظر، لا ضرر ولا ضرار، نہ مہٕ دِیِو کٲنٛسہِ تکلیٖف، نہ مہٕ ہیٚیِو پننہِ خٲطرٕ تکلیٖف۔ أمِس گژھِ اکھ سۄنتس تتھ حدیثس پٮ۪ٹھ تہِ عمل، بیٚیہِ میلہِ اجر برابر۔ أسۍ کیٛاہ کرو؟ أسۍ تُلوا دوٗرے اَتھٕ تھوٚد؟ أسۍ کرو استلام۔ أتی یاد تھٲیزیو، أسۍ پرو دعا، بسم اللہ اللہ، یا پرِ کانٛہہ بسم اللہ واللہ اکبر، دۄنوَے چھِ صحیح۔ کانٛہہ پرِ بسم اللہ اللہ اکبر، کانٛہہ پرِ بسم اللہ واللہ اکبر، دۄنوَے صحیح۔ ٹھیٖک چھا انشاءاللہ؟ گوٚو سون طواف۔ طوافس منٛز کیٛاہ پرو أسۍ؟ کیٛاہ پٔرِو تُہۍ؟ طوافس منٛز پٔرِو تُہۍ قرآن، یوٗتاہ یاد۔ طوافس منٛز پٔرِو تُہۍ درود رسول کریم صلی اللہ علیہ وسلم۔ صرف پٔرِو درود، پٔرِو درود۔ رسول کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ پٔرِو درود۔ درود چھُوا یاد؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. کٲنٛسہِ چھُنہٕ یہِ درود یادٕے، سُہ پرِ اللهم صل على محمد وعلى آل۔ یہِ چھا یاد؟ یُتُے پرِ۔ کٲنٛسہِ چھُنہٕ یہِ تہِ یادٕے، سُہ پرِ صرف صلی اللہ علیہ۔ یہِ چھا یاد؟ کوٗتاہ سہل۔ کٲنٛسہِ چھُنہٕ کِہیٖنۍ یاد، سُہ پرِ سبحان اللہ، الحمد للہ، اللہ اکبر، لا الہ۔ کٲنٛسہِ چھُنہٕ یہِ تہِ یاد، سُہ منٛگہِ کٲشِر پٲٹھۍ، رۄبا بہٕ چھُس پتھر پیوٚمُت، رۄبا مےٚ تُل تھوٚد۔ ہیٚکہِ نا ؤنِتھ؟ ہے رۄبا بہٕ چھُس بٮ۪مار، رۄبا مےٚ کر شفا۔ اے رۄبا بہٕ چھُس آمُت یور، رۄبا مےٚ کر قبوٗل۔ ہیٚکہِ نا منٛگِتھ؟ یِمے دُعا چھِ منٛگٕنۍ طوافس منٛز۔ اتہِ چھُنہٕ کانٛہہ خاص ذِکر چھُنہٕ اتٮ۪ن۔ قرآن پرِ کانٛہہ بہتر، درود پرِ کانٛہہ بہتر، ذِکر کرِ کانٛہہ بہتر، کٲشِر پٲٹھۍ منٛگٮ۪س تہِ تہِ۔ آ، بالکل۔ رۄب چھُ سارے زُبان سمجھان۔ کانٛہہ دُعا چھُ، کٕہٕنۍ دُعا چھُنہٕ مخصوٗص، تہِ ونہٕ بہٕ تہِ۔ یہِ پٔرِو تُہۍ طوافس منٛز۔ کوٚر اَسہِ اکھ چکر۔ بیٚیہِ پرو ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا۔ بیٚیہِ پرناوہوکھ پننہِ ماجہِ بیٚنہِ تہِ، پرناوہوکھ نا انشاءاللہ؟ کوٗتاہ سہل۔ گوٚو اکھ چکر، وٲتۍ أسۍ بیٚیہِ حجر اسودس نِش، بیٚیہِ تُلو اتھ تھوٚد، بسم اللہ اللہ۔ گوٚو دوٚیِم چکر، بیٚیہِ پرو یِمے دُعا، بیٚیہِ واتو حجر اسود، بسم اللہ اللہ۔ کٔژ چکر گٔے؟ یِمن ترٛٮ۪ن چکرن تھٲیِن مرد یاد، یِمن چھِ رمل کرٕنۍ۔ رمل گوٚو، مردن چھِ سۄ کیفیت تھاوٕنۍ، زن تہِ چھِ یِم تیز تیز، مگر ہیٚکہِ نا تیز پٔکِتھ؟ اصلی چھُ مردن دورِ، ہاں، مگر تیٚلہِ تہِ چھُ جسمس سۄ باڈی چھِ سۄ کیفیت بناوٕنۍ، زن تہِ گژھِ یہِ آسُن تیز تیز، مگر ہیٚکہِ نہٕ پٔکِتھ، بھیٖڑ چھِ تیٖژ، یہِ ہیٚکہِ نہٕ قدم تتہِ کٔڑِتھ، مگر جسمس چھِ، یعنی یِتھ پٲٹھۍ چھُ پکُن، زن تہِ چھُ باسان کہِ یہِ چھُ تیز تیز پکان، کیفیت چھِ بنان۔ کٔژن چکرن؟ باقٕے ژور چکر چھِ نارمل اَسہِ پننٮ۪ن ماجن تہٕ ہمشیرن سۭتی۔ سٲری چکر یِکوَٹے کرٕنۍ انشاءاللہ، ٹھیٖک چھا؟ ہُمن ترٛٮ۪ن چکرن چھِ مردن کرٕنۍ رمل۔ رمل، ہاں، کیفیت تھاوٕنۍ جسمس، زن تہِ چھُ دورٕ دورٕ پکان، ہیٚکہِ نہٕ پٔکِتھ دورِ تَمہِ، بھیٖڑ چھِ زیادٕ، تَتہِ کتہِ ہیٚکہِ دورٕ تُلِتھ؟ یِتھ پٲٹھۍ گژھن اَسہِ کٔژ چکر کمپلیٖٹ؟ ستھ چکر کمپلیٖٹ کرنہٕ پتہٕ چھِ اَسہِ زٕ رکعت پرنہِ۔ کٔژ رکعت؟ یِم زٕ رکعت چھِ، یہِ چھا مقام ابراہیم؟ مقام ابراہیم چھُنا یہِ کہِ؟ یِم زٕ رکعت چھِ اَسہِ أتھۍ مقام ابراہیمس ییٚتٮ۪ن پرنہِ، مگر اگر اتٮ۪ن جاے آسہِ۔ کٔژ رکعت پرنہِ؟ اتٮ۪ن چھُ پرُن واتخذوا من مقام ابراہیم مصلی۔ پرواے چھُنہٕ کینٛہہ، اگر نہٕ یاد آسہِ، کٔژ رکعت پرنہِ؟ مگر یاد گژھِ تۄہہِ، ییٚلہِ تُہۍ اَسہِ سۭتۍ پٔکِو، أسۍ پرناوہو تُہۍ سٲری۔ آ، پرن نا انشاءاللہ؟ یتھ پتہٕ کنہِ پرنہِ کٔژ رکعت؟ کٔژ چکر کرنہٕ پتہٕ؟ یۄس مردو ما حالت اضطباع ٲس اختیار کٔرمٕژ، یہِ مۄکلے۔ ستو چکرو پتہٕ گٔے یہِ ختم، یِم تُلن یِتھ پٲٹھۍ بیٚیہِ، یِم انن پنٕنۍ ژادر یِتھ پٲٹھۍ بیٚیہِ۔ ٹھیٖک چھا انشاءاللہ؟ مۄکلیوا یہِ معاملہٕ؟ امہِ پتہٕ پرو أسۍ کٔژ رکعت؟ مگر یِم پرو ہلکہٕ زٕ رکعت۔ کانٛہہ بیٚہہِ أتی اللہ اکبر پرنہِ، یہِ لاگہِ سورہ بقرہ پرُن۔ اتٮ۪ن چھِ لۄکٕٹۍ سوٗرٕ پرٕنۍ، اکھ سورہ کافرون، قل یا ایھا، بیٚیِس رکعتس منٛز قل ھو اللہ۔ یِم زٕ رکعت پرو أسۍ جلدی منٛز۔ عجلت کرو نہٕ تیٖژ کہِ نمازِ ہٕنٛز ژوٗر یِمو تصور کرنہٕ، نہ، آرام سان پرو، مگر زٕ رکعت۔ کٔژ رکعت؟ زٕ رکعت۔ مختصر پرو۔ کیٛاہ پرو؟ ییٚلہِ یِم زٕ رکعت مۄکلاوو، اپٲری نیرو۔ یہِ چھا مقام ابراہیم؟ ہُتہِ چھِنہ جاے ہپٲرۍ؟ ہُتہِ چھِ زمزم کین لٔگِتھ۔ ہُتہِ چھِ زمزم کین لٔگِتھ، ہُتہِ نفری کھڑا۔ اپٲری چھُ اَسہِ نیرُن صفا مروہ کِنۍ۔ کوٚت چھُ نیرُن؟ اپٲرۍ چھُ اَسہِ نیرُن صفا مروہ کِنۍ۔ وۄنۍ چھِ اَسہِ سعی کرٕنۍ۔ کیٛاہ چھِ کرٕنۍ؟ مگر سعی کرنہٕ برونٛہہ یُتھُے أسۍ ستھ چکر کٔرۍ، حالت اضطباع مۄکلے، پھیوٚک چھُپو، ییٚتٮ۪ن پچہِ کٔژ رکعت؟ اپٲری نیرو، واتو نا زمزم کینن نِش؟ گۄڈٕ چٮ۪مو زمزم۔ کیٛاہ چٮ۪مو؟ کوٗتاہ چٮ۪مو؟ نہ، تُہۍ کوٗتاہ ہیٚکِو چٮ۪تھ؟ اندازہ کٔرِو۔ پاو لیٖٹر ہیٚکن یِم چٮ۪تھ۔ اتھ موقعس پٮ۪ٹھ ٲسۍ چٮ۪وان، ہُم ٲسۍ چٮ۪وان، سٲنۍ اسلاف ٲسۍ چٮ۪وان اکھ نوٚٹ۔ کوٗتاہ ٲسۍ چٮ۪وان؟ اکھ نوٚٹ۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، زمزمُک گِلاس ییٚلہِ یہِ ہُہ چھُنہ اتھس کٮ۪تھ رٹان، زمزم چٮ۪نہٕ برونٛہہ یُس یہِ جٲیز دُعا کرِ، أتی کرٮ۪س اللہ تعالیٰ قبوٗل۔ یُس یہِ جٲیز دُعا کرِ، اللہ تعالیٰ کرٮ۪س قبوٗل۔ تُہۍ وٕچھزیو بہٕ کوٗتاہ چھُس چٮ۪وان، پتہٕ چیٚزیو تَمے انداز تُہۍ تہِ۔ ٹھیٖک چھا انشاءاللہ؟ کینٛہہ رفتارا روزِ نہٕ تۄہہِ پتہٕ پکنُک۔ چٮ۪موا زمزم انشاءاللہ؟ بیٚیہِ تُلو کینٛہہ تھوٚمبہِ اتھس کٮ۪تھ، یِم ترٛاوو کتھ؟ ترٛاووا انشاءاللہ؟ دٔپِو انشاءاللہ۔ اتہِ پٮ۪ٹھ پکو، کمٕے چھُ پکُن، قدم 10، 20 تہٕ وٲتۍ أسۍ صفاہس پٮ۪ٹھ۔ کوٚت وٲتۍ؟ تتٮ۪ن چھُ قرآنِ مجیدٕچ آیت بڑیو ہُمو لیکھِتھ، بڑیو حرفو سۭتۍ لیکھِتھ۔ کیٛاہ چھُ لیکھِتھ؟ إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يطوف بهما ومن تطوع خيرا فإن الله شاكر عليم۔ یہِ چھُ اَتٮ۪ن آیت لیکھِتھ۔ اَسہِ چھُ صفا پٮ۪ٹھ کوٚت گژھُن؟ اَتٮ۪ن چھُ دُعا پَرُن۔ وٕچھِو کیٛاہ چھُ پَرُن۔ ترٛیٚیہِ لَٹہِ چھُ پَرُن صفاہَس پٮ۪ٹھ کھٔسِتھ، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ کٔژِ لَٹہِ؟ یاد تھووا؟ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ لا الہ الا اللہ وحدہ، انجز وعدہ ونصر عبدہ وہزم الاحزاب وحدہ۔ یہِ چھُ ترٛیٚیہِ لَٹہِ پَرُن۔ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ ترٛیٚیہِ لَٹہِ پَرُن چھا یہِ مُشکِل؟ مُشکِل چھا؟ اَمہِ پَتہٕ پھیرو أسۍ کعبَس کُن تہٕ کَرو دُعا۔ ییٖتیٛاہ ہٮ۪کو تہٕ تیٖتیٛاہ۔ دۄن پانٛژَن مِنٹَن کَرو دُعا، نیرو صفا پٮ۪ٹھ کوٚت؟ مروا۔ صفا پٮ۪ٹھ مروا یُتھُے أسۍ نیرو، أسۍ کیٛاہ پَرو؟ یِتھ پٲٹھۍ کعبَس طواف کَران کَران یِم أسۍ اذکار پٔرۍ، دُعا مٔنٛگۍ، کٲشِر پٲٹھۍ، عربی پٲٹھۍ، اُردو پٲٹھۍ، انگریزی پٲٹھۍ، تِتھَے پٲٹھۍ منٛگو اَتٮ۪ن تہِ کیٛاہ؟ درود پَرو، قرآن پَرو۔ ٹھیٖک چھا انشاءاللہ؟ آ، انشاءاللہ۔ یِمَے چیٖز پَرو۔ یہِ چھُوا تُہۍ وٕچھان یہِ سبٕز لایٹ؟ صفا تہٕ مروہس درمیان یۄس یہِ سبٕز لایٹ چھُوا وٕچھان، یہِ چھِ پٮ۪ٹھ کِنۍ تالوس لٲگِتھ۔ امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو، یۄس یہِ سبٕز لایٹ چھو لٲگِتھ، اتٮ۪ن چھو ماجہِ تُہنٛزِ دَو تُجمٕژ۔ مردن چھِ اتٮ۪ن کیٛاہ تُلٕنۍ؟ دَو۔ یہِ کہِ یہِ سبٕز انڈیکیشن۔ وٕچھان چھُوا یہِ سبٕز لایٹ؟ یہِ چھِ صفا تہٕ مروہس درمیان ہوکہِ لٲگِتھ حظ، پٮ۪ٹھ کَنۍ تالس۔ آ، یہِ تر تۄہہِ أتی فِکرِ، اتٮ۪ن چھِ اَسہِ کیٛاہ تُلٕنۍ؟ اتٮ۪ن چھِ اَسہِ دَو تُلٕنۍ۔ مرد دورن اتٮ۪ن، مگر ماجہِ ہمشیر پکن نہ لٔٹۍ۔ أسۍ کیٛاہ کرو پتہٕ؟ یُتھُے أسۍ اپور لایٹہِ مۄکلاوو دوٗرِتھ، أسۍ کیٛاہ کرو اتٮ۪ن؟ أسۍ پرٛارو۔ صفا پٮ۪ٹھ مروا کرو اکھ چکر۔ مروہس نِش تہِ منٛگو یِہوٚے دُعا، اللہ اکبر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ یہِ دُعا منٛگو۔ مروا پٮ۪ٹھ واپس کوٚت؟ صفا۔ صفا پٮ۪ٹھ مروا اکھ چکر، مروا پٮ۪ٹھ صفا زٕ چکر، صفا پٮ۪ٹھ مروا ترٛےٚ چکر، مروا پٮ۪ٹھ صفا ژور چکر، صفا پٮ۪ٹھ مروا پانٛژھ چکر، مروا پٮ۪ٹھ صفا شےٚ چکر، صفا پٮ۪ٹھ مروا، یعنی صفا پٮ۪ٹھ گژھِ شروع، مرواہس پٮ۪ٹھ گژھِ۔ کینٛہہ نفر چھِ تِم، تِم چھِ یِم نا پرٛژھنہٕ کرنہٕ ورٲیی چھِ نیران، تِم چھِ صفا پٮ۪ٹھ مروا تہٕ مروا پٮ۪ٹھ صفا دپان، یہِ گوٚو اکھ چکر۔ ییٚلہِ تِم چکر ژور چھِ کران، ژورِ چکرٕ بعد چھُ گیوٗر یِوان، ژھانڈان چھُ اَسہِ پُلیٖس، ہے، یہِ نِیوٗن ہاسپِٹل۔ چھُنہ؟ صفا پٮ۪ٹھ مروا گوٚو اکھ چکر، مروا پٮ۪ٹھ صفا گٔے کٔژ چکر؟ اتھ سعی لگن اَسہِ انشاءاللہ زیادٕ سے زیادٕ منٹ 25 یا 30، 25 منٹ لگن۔ کوٗتاہ؟ امہِ پتہٕ نیرو نٮ۪بر، مرد کرن حلق۔ کیٛاہ کرن؟ والو أسۍ سورُے پنُن مس بۄن، والو نا انشاءاللہ؟ گوٚو سون عمرہ کیٛاہ؟ گوٚوا انشاءاللہ؟ ماجہِ ہمشیر تُلن، اَسہِ چھَنہ کینٛہہ لۄکچہِ بیٚنہِ سۭتۍ، رئیسہ وغیرہ چھِ سۭتۍ، یِم تُلن کنچی ونچی سۭتۍ، ماجن ہیٚین یِم پتہٕ کوٗتاہ؟ یتھ برابر ہیٚین یِمن یِم ہوٹلہٕ کمرن پٮ۪ٹھٕے مس، یِہُنٛد عمرہ تہِ قبوٗل تہٕ سون تہِ انشاءاللہ قبوٗل۔ امہِ پتہٕ چھُ مےٚ پروگرام، تُہۍ نِمہو بہٕ طائف تہِ انشاءاللہ۔ گٔژھِو طائف، گٔژھوا انشاءاللہ؟ طائف چھُ واریاہ دوٗر، سُہ چھُ 52 کِلوٗمیٖٹر دوٗر، مگر أسۍ گژھو انشاءاللہ۔ توٚت نِمو احرام سۭتۍ، پتہٕ یِمو دوٚیمِس عمرہس تہِ انشاءاللہ۔ ٹھیٖک چھا انشاءاللہ؟ ییٚلہِ أسۍ مدیٖنہٕ نیرو، تۄہہِ سۭتۍ چھُ یہِ وعدٕ، بدر تہِ نِمہو تُہۍ بہٕ انشاءاللہ۔ 300 کِلوٗمیٖٹر دوٗر، مگر بدر تہِ واتناوہو تُہۍ بہٕ۔ تۄہہِ دوٚپ مےٚ، تۄہہِ گژھِ نہٕ کانٛہہ جاے روزٕنۍ وٕچھنہِ، مگر صرف چھُ کوآپریشن چھِ بڑان۔ ٹھیٖک چھا انشاءاللہ؟ وۄنۍ ما چھُ عمرہ سخ؟ سخ چھا؟ ماجو، بیٚیہِ وَنہٕ بہٕ یَپٲرۍ ماجو، تُہۍ بوٗزِو میون عرض، بہٕ وَنہٕ سورُے۔ عمرہ وَنہٕ بہٕ بیٚیہِ۔ نیت کرو، اللہم لبیک عمرۃ۔ ہوٹلس منٛز واتو، تتہِ پٮ۪ٹھ نیرو یِکوٹے، کعبس منٛز ژانو دٔچھُن کھۄر، اندر اژو طواف قدوم خٲطرٕ۔ طواف کتہِ پٮ۪ٹھ گژھِ شروع؟ کٔژ چکر؟ ترٛٮ۪ن چکرن کرن مرد رمل، حالت اضطباع کرن کعبس کُن نظر، پٮ۪نہٕ پتہٕ اختیار۔ ترٛٮ۪ن چکرن رمل، ژور چکر اعتدالس منٛز۔ تمہِ پتہٕ پرن زٕ رکعت مقام ابراہیمس پتہٕ کنہِ، پتہٕ چیٚین زمزم، صفا مروہ کرن ستھ چکر، نٮ۪بر نیرن تہٕ کرن کیٛاہ؟ حلق۔ کیٛاہ کرن؟ حلق۔ کٲشُر چھُ اتٮ۪ن تہِ حلق، یُس حلاق چھُنہ آسان، نٲیِد حظ نٲیِد، مس کسن وول، یہِ چھُ أمِس سۭتۍ تہِ بارگیننگ کران، 10 ریال ہٮ۪کا؟ تھاو، مےٚ چھَنہٕ تیٚلہِ برابردی۔ نتیٖجہٕ چھُ نیران، یہِ چھُ ہتہٕ بٔدۍ کِلوٗمیٖٹر ژٹان، ژَتہِ چھُ آسان مس کسُن۔ چھُنہ؟ پتہٕ چھُ أمِس کُنہِ جایہِ بچان 2 ریال۔ مگر أمۍ چھُ آسان پان ژوٚٹمُت، ہاں، أمۍ چھُ پان آسان ژوٚٹمُت۔ یہِ چھُ اتٮ۪ن تہِ کران یِم چیٖز۔ اتٮ۪ن چھُ اَسہِ احرامٕچ پابندی کیٛاہ؟ اَسہِ چھُ احرامچہِ پابندی منٛز اتٮ۪ن نٮ۪بر نیرنٕچ کوٗشش کرٕنۍ۔ چھُنہ ٹھیٖک؟ أسۍ کرو نٮ۪بر کَنی حلق، یُس اَسہِ سمکھِ زیادٕ سے زیادٕ پیٚیَن 5 پٮ۪ٹھ 10 ریال، زیادٕ پیٚیہِ نہٕ۔ وۄنۍ گوٚو، اگر أسۍ تَتھ منٛز تہِ جماعتَس منٛز گژھو نا، تیٚلہِ پیٚیَن 5، 5 ریال۔ یوٗتاہ چھُ جماعتَس پاور، یوٗتاہ چھُ جماعتَس قوت۔ مگر ییٚلہِ أسۍ الگ الگ گژھو، پَتہٕ چھِ تِم تہِ دَپان، ہے، دِیِو تیٚلہِ 10، 10 ریال، نَتہٕ کَرہو نہٕ أسۍ حلق۔ ٹھیٖک چھا انشاءاللہ؟ سُہ تہِ ہاوٕ بہٕ کَپٲرۍ چھُ نیرُن، کَپٲرۍ چھُ یُن، مگر یہِ گژھِ تیٚلہِ مُمکِن، ییٚلہِ أسۍ کیٛاہ پَکو؟ اگر وۄنۍ کانٛہہ آسہِ، اگر کانٛہہ حوج آسہِ دٔچھِنۍ کھووُر گوٚو، کارڈ ہن گژھِ نٲلۍ آسٕنۍ، حٲجِس گژھِ نہٕ لفظِ کارڈ نٮ۪بر نیرُن۔ کارڈس پٮ۪ٹھ چھِ سٲنۍ ایڈرَس دِتھ۔ یُتھُے، یہِ تھٲیزیو وٕنکیٚسٕے یاد، یا گوٚو یِہوٚے مسلہٕ، حوج درٛاو نہٕ دۄن دۄہن کعبہٕ منٛز نٮ۪برٕے، ترٛیٚیِمہِ دۄہہِ ہووُن پتہٕ پُلسہٕ وٲلِس کارڈ، اَتہِ ووت ہوٹلس پٮ۪ٹھ۔ باسیو بہٕ گوس گرُپ منٛز نٮ۪بر، حرمس منٛزٕے چھُ کٲنٛسہِ حرمہٕ کِس مُلٲزمس، پُلیٖسس، یِم باقٕے مُلٲزِم چھِ تتہِ، تِمن چھُ پنُن کارڈ، تُہۍ وٲتِو ہوٹلس پٮ۪ٹھ۔ ٹھیٖک چھا انشاءاللہ؟ گابرُن چھُنہٕ، پوٗرٕ انتظام، کارڈن چھُ تمامس ایڈرَس سورُے دِتھ۔ گابرُن چھُنہٕ انشاءاللہ، کانٛہہ راے نہٕ، کانٛہہ گژھِ نہٕ انشاءاللہ مسلہٕ۔ تُہُنٛد عمرہ گژھِ یِتھ پٲٹھۍ مُکمل، پتہٕ یِم باقٕے سفر روٗدۍ اَسہِ، تِم کرو أسۍ انشاءاللہ۔ روٗد وۄنۍ سوال، مکس منٛز چھُ اَسہِ کینٛہن جاین گژھُن، مدیٖنس منٛز تہِ چھُ کینٛہن جاین۔ تَمہِ خٲطرٕ وَنو أسۍ تۄہہِ، مےٚ ووٚن نا، اَسہِ آسہِ دۄیے دۄہہِ اکھ آسان، اَسہِ اجتماع اکھ آسہِ آسان انشاءاللہ۔ شامن پتہٕ آسو تۄہہِ تربیت کران أسۍ۔ صُبحن حظ چھُو حاجو 8 بجے وۄنۍ بس، 8 بجے گٔژھِو نٮ۪بر کنہِ آسٕنۍ سٲری حٲج، برابر گژھن حٲج 8 بجے نٮ۪بر کنہِ، 8 بجے 5 منٹ گژھِ نہٕ گژھُن۔ سُہ وَنو أسۍ یورَے۔ مکس منٛز گژھو أسۍ، یوٚت تۄہہِ فری چھُ گژھُن، یَتھ تۄہہِ پونٛسہٕ بٔرِتھ چھُ۔ سُہ گوٚو نمبر 1 چھُ گژھُن مزدلفہ، مِنا، عرفات۔ اَتھ سۭتۍ سۭتۍ چھُ تۄہہِ گژھُن غارِ حرا تہٕ غارِ ثور۔ مگر غارِ حرا، غارِ ثور گژھنَس تھٲیزیو ییٚتہِ تہِ یاد تُہۍ۔ غارِ حرا، غارِ ثور، اَکھ گوٚو توٚتَن گژھُن، بیٛاکھ گوٚو تور کھسُن۔ کھسُن چھُ تۄہہِ پانَس تام۔ تَمہِ خٲطرٕ چھُ تۄہہِ گٲڑۍ رَٹٕنۍ الگ، سۄ ہیٚیہِ تُہٕنٛدِ ہوٹلہٕ پٮ۪ٹھ 10 رۄپیہِ تۄہہِ کِراے، 10 رِیال۔ تَتھ چھُ اکھ دۄہ تۄہہِ مُکمل کَڑُن، تِکیٛازِ غارِ حرا کھسنَس چھُ 2، 2.5 گھنٹہٕ، 3 گھنٹہٕ لگان۔ وَسنَس تہِ چھُ 1.5 گھنٹہٕ، 1.75 گھنٹہٕ لگان۔ ثورس چھُ کھسنَس لگان 2، 4 گھنٹہٕ، وَسنَس چھُ لگان 2، 2.5 گھنٹہٕ۔ بس ہیٚکہِ نہٕ ییٖتِس کالَس پرٛٲرِتھ۔ أسۍ ہاوو تۄہہِ بۄنہٕ کَنہِ، یہِ حظ چھِ غارِ حرا۔ اگر پَتہٕ بیٚیہِ دۄہ وۄنۍ کانٛہہ حوج بہٕ حظ گژھٕ، تُہۍ کٔرِو حٲج 10، 15 مشورٕ، أسۍ رَٹو گاڑِ، بہٕ یِمہٕ تۄہہِ پانہٕ سۭتۍ، بہٕ کھسہٕ سۭتۍ تور۔ مگر بس ہیٚکہِ نہٕ موقعس پٮ۪ٹھ، ییٚمہِ ساتہٕ أسۍ گژھُن آسہِ، تَمہِ ساتہٕ ہیٚکہِ نہٕ بس رُکِتھ۔ مگر بہٕ چھُس بُزرگ حجاجن وَنان، تِم کھسن نہٕ تور۔ وٕچھِو کیٛازِ، اگر تُہۍ غارِ حرا کھٔتِو، غارِ حرا کھسُن چھا سانہِ عمرُک حصہٕ کینٛہہ؟ اگر نہٕ أسۍ غارِ حرا کھٔتۍ، اَسہِ گوٚو نا عمرہ قبوٗلٕے؟ غارِ ثور اگر نہٕ أسۍ کھٔتۍ، اَسہِ گوٚو نا عمرہ قبوٗلٕے؟ دٔپِو نہ، یِم چھِنہٕ سانہِ عمرُک حصہٕ، مگر سانہِ اسلٲمی تاریٖخُک حصہٕ چھِ، سانہِ سیٖرتُک حصہٕ چھِ۔ وۄنۍ چھِ أسۍ کران پسنٛد، أسۍ گژھو یِمن جاین، أسۍ وٕچھو یہِ جاے چھا کِنہٕ کینٛہہ نہٕ۔ مگر اَمہِ خٲطرٕ چھُ تۄہہِ الگ گٲڑۍ رَٹٕنۍ۔ تُہۍ ؤنِو مےٚ یہِ سۭتۍ، بہٕ یِمہٕ کیٛاہ؟ اَمہِ خٲطرٕ چھُ دۄہ کَڑُن تۄہہِ الگ۔ ٹھیٖک چھا؟ ہُمہِ ساتہٕ ہاوو أسۍ تۄہہِ، یہِ حظ چھُ غارِ حرا، غارِ ثور، بۄنہٕ پٮ۪ٹھ ہاوو، مگر عرفاتس منٛز چھُ تۄہہِ بۄن وَسُن۔ تَتہِ کٔرِو تُہۍ اوٚڑ گھنٹہٕ، 2 گھنٹہٕ چکر، مزدلفہ، مِنا، عرفات، یِم جایہِ ہاوو أسۍ پانہٕ۔ یِمن جاین رُکہِ بس، اَتٮ۪ن وَسو بۄن تہِ أسۍ انشاءاللہ، ٹھیٖک چھا؟ ییٚتٮ۪ن شیطان مارن وغیرہ چھِ، تَتٮ۪ن وَسو بۄن تہِ أسۍ باضٲبطہٕ۔ یِم جایہِ وٕچھو أسۍ سارے انشاءاللہ۔ مدیٖنس منٛز یِمن جاین گژھو، تَتہِ چھُ سارنٕے جاین بۄن وَسُن۔ مدیٖنس منٛز چھُ اَسہِ گژھُن، مسجد قباء چھُ گژھُن، قبلتین چھُ گژھُن، خندق چھُ گژھُن، احد چھُ گژھُن، بیٚیہِ چھُ أکِس باغس منٛز گژھُن۔ مےٚ چھَنہٕ اَمہِ باغٕچ، مطلب، حقیٖقت کیٛاہ چھِ اَتھ باغس مُتعلق، مگر یہِ اَسہِ تَتہِ وَننہٕ چھُ یِوان، بعض چھِ وَنان کہِ یہِ چھُ سُہ باغ یُس کٔمِس تام صحابی سُنٛد چھُ اوسمُت۔ ٹھیٖک چھا؟ تَتھ باغس منٛز تہِ نِمہو تُہۍ أسۍ، ٹھیٖک چھا؟ بیٚیہِ چھِ مدیٖنس منٛز تَمہِ وَرٲے تہِ وٕچھنہٕ خٲطرٕ بہتریٖن جایہِ۔ مگر کُنہِ ساتہٕ چھُ، وٕچھِو کیٛاہ چھُ گژھان، أسۍ کیٛازِ چھِنہٕ پَتہٕ حٲجِس وَنان؟ پَتہٕ چھُ حوج دَپان، شاید یِمَن چھُ اَتھ منٛز زینُن مینُن۔ خبر أمِس ما اَتھ منٛز زینُن۔ اگر تۄہہِ بہٕ وٕنۍ وَنہو، اَسہِ حظ چھُ تَتہِ پٮ۪ٹھ گژھُن طائف، دِیِو حاجو 10، 10 رِیال یا 15، 15 رِیال۔ طائف چھُ 300 کِلوٗمیٖٹر دوٗر، یہِ چھُنہٕ آسان سفرَس منٛز، اور گژھُن چھُ ممنوع آسان۔ حٲج یِم تُہۍ گَرِ چھِو نا نیران، تِمَن تہِ چھُنہٕ طائف اٮ۪لاوُڈ آسان۔ وۄنۍ چھِ حٲجِس تَتٮ۪ن 10، 10 رِیال دِنہِ، حوج چھُ کانٛہہ کران ہٹ درمی، ہے، 10 رِیال کَتہِ دِمہٕ بہٕ؟ یہِ چھُنہٕ پَتہٕ مانان گژھنُے، گٔے نا پرٛابلِم؟ کاپریشن گژھِ تِژھ آسٕنۍ، أسۍ کرو کالچٮ۪ن مشورٕ، صُبحن چھِ 10، 10 رِیال یا 5، 5 رِیال حٲجِس دِنۍ، یہِ گژھِ دَپُن، ہے، مےٚ نہ حظ چھُنہٕ مسلہٕ یہِ۔ یا ییٚمہِ دۄہ أسۍ بدر گٔے، ڈرایورن دوٚپ، دوٚپُن، ہے، مےٚ دِیِو رِیال 50۔ تِم چھِ غریٖب آسان بِچارٕ۔ مےٚ ووٚن، حاجن رِیال اکھ اکھ چھُ دیُن، وۄنۍ کُس مسلہٕ اوس اکھ اکھ رِیال؟ ساروٕے حاجو دِتۍ۔ الحمدللہ، اَسہِ گوٚو سفر آسان۔ گوٚو نا؟ یِتھَے پٲٹھۍ ییٚمہِ دۄہ طائف اوس گژھُن، ڈرایورن دوٚپ، ہے، مےٚ دِیِو رِیال 100۔ مےٚ ووٚن، حاجن دِیِو سا 10، 10 رِیال۔ تَمہِ دۄہ دِتۍ شاید حاجو 25، 25 رِیال۔ یہِ چھُنہٕ تیُتھ مسلہٕ آسان۔ أسۍ چھِ آسان سفرس گٔمتٕے۔ اگر پتہٕ أسۍ رِیال 50 اَمہِ خٲطرٕ الگ تہِ گژھن خرچہٕ، یہِ کیٛاہ مسلہٕ چھُ؟ مدیٖنس منٛز چھِ کینٛہہ جایہِ تِم تہِ، بعض جایہِ چھِ یِمن متعلق تَتِکۍ لُکھ وَنان چھِ۔ اکھ جاے چھِ تَتہِ، تَتہِ چھُ سُہ چشمہٕ۔ بعضن ہُنٛد وَنُن چھُ تَتہِ کٮ۪ن ہُنٛد، یِم نا تَتہِ یِم گایڈ چھِ آسان، تِم چھِ دَپان، یہِ چھُ سُے کِہُر یَتھ منٛز پَنُن لعاب ترٛوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تَتھ چھُ آب آز تہِ جٲری۔ تَتہِ چھِ واریاہ جایہِ۔ بعض چھِ دَپان، تَتٮ۪ن چھُ سُہ پہاڑ یَتھ پٮ۪ٹھ بدرٕ کِس موقعس پٮ۪ٹھ فرشتہٕ نٲزِل۔ وۄنۍ یِمن جاین ہٮ۪کو أسۍ تیٚلہِ گٔژھِتھ، اَتھ منٛز چھُ تۄہہِ رۄپیہِ 10 پننہِ پننہِ خرچہٕ کرنہِ۔ سو تَمہِ خٲطرٕ چھُنہٕ کھوژُن۔ ما چھُ کھوژُن تَمہِ خٲطرٕ؟ انشاءاللہ یِمن جاین واتو أسۍ بفضل اللہ تعالیٰ، اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ۔ تہٕ یہِ چھُنہٕ کانٛہہ اَمہِ خٲطرٕ مسلہٕ۔ باقٕے ہُمن جاین چھُ تۄہہِ فری گژھُن، تَتھ چھِ بس سٔروِس لٔگِتھ۔ تہٕ رب العالمین کرِ سہل تہٕ آسان۔ اللہ تعالیٰ بنایہِ یہِ سفر سہل آسان۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے سلامت، اَسہِ تہِ تھٲیِن اللہ تعالیٰ سلامت۔